جلوٗس، اَسہِ چھِ تِمن پٮ۪ٹھ تہِ نظر۔ اَمہِ موٗجوٗب چھِ أسۍ گٲڑۍ کُنہِ ساتہٕ لوٚت تہِ پکناوان۔ مگر یِم برٛیٖٹھِم زٕ چھِ، تِم روزن قیادتس پتھ کُنُے، مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ۔ عیٖد میٖلاد کُے چھُ از تنظیٖم، زایہِ از حضرت رسول کریم صلی اللہ علیہ یا رسول اللہ وسلم علیک یا حبیب۔ درود پٔرِو لولہٕ سان، شوقہٕ سان۔ صحیح مسلم کہِ روایتہِ مطابق ییٚمۍ حضورو فرمو صلی اللہ تعالیٰ علیہ وسلم، ییٚمۍ مےٚ پٮ۪ٹھ اکھ درود پوٚر، اللہ تعالیٰ چھُ سوزان 10 رحمژٕ۔ علامہ طبرانی، طبرانی شریفس منٛز بیان کران، فرماوان نبی تاجدار صلی اللہ تعالیٰ علیہ وسلم فرمو، ییٚمۍ مےٚ پٮ۪ٹھ اکھ درود پوٚر، اللہ تعالیٰ چھُس کران 10 رحمژٕ عطا، 10 گۄناہ چھُس مٹاوان، 10 درجہٕ چھُس بُلند کران۔ حضرت ابابکر صدیق رضی اللہ تعالیٰ عنہ فرماوان، جامع ترمذیس اندر نبی تاجدار صلی اللہ تعالیٰ علیہ وسلم فرمو، ییٚمۍ دُنیاہس منٛز مےٚ پٮ۪ٹھ زیادٕ درود پٔرۍ اور قیامتس منٛز گژھِ تٔمِس میٲنۍ شفاعت حلال۔ تیٚلہِ حض پٔرِو سٲری لولہٕ سان۔ صلی اللہ علیک رسول اللہ وسلم۔ پر علیہ الصلاۃ والتسلیم، زایہِ از حضرت رسول کریم صلی اللہ علیہ رسول اللہ وسلم۔ کائناتس خطاب دیُت ذاتن، شےٚ جہانن ستن سماواتن۔ صلی اللہ علیہ یا رسول اللہ وسلم علیک۔ اما خطاب کیٛاہ اوس؟ خطاب کیٛاہ اوس؟ رحمتن برکتن چھُ از تقسیٖم، زایہِ از حضرت رسول کریم صلی اللہ علیہ رسول اللہ وسلم۔ عرش پٮ۪ٹھ آو بُلبُلے میٖلاد۔ اما آداب عرش پٮ۪ٹھ، عرش پٮ۪ٹھ توجہ سان بوٗزِو نعت خوان کیٛاہ وَنان۔ عرش پٮ۪ٹھ آو بُلبُلے میٖلاد، عاشقن کُن ووٚنُکھ مبارک باد۔ صلی اللہ علیہ رسول اللہ وسلم۔ گلشنن گُل کھنن کٔرِو حض ترنم، زایہِ از حضرت رسول کریم صلی اللہ علیہ رسول اللہ وسلم۔ اللہ صلی اللہ علیہ اللہ وسلم۔ دوٚپُکھ حورن بسط ادب روٗزِو، منٛز گوٚژھوٗ درود سوٗزِو۔ صلی اللہ علیہ رسول اللہ وسلم۔ میون نازنین محبوب چھُ یتیٖم، زایہِ از حضرت رسول کریم صلی اللہ علیہ رسول اللہ۔ وسلم عليك يا حبيب الله۔ أسۍ پرٛاران چھِ رحمت چٲنِس، کر اُمیدوار یا رسول اللہ۔ صلى الله عليك يا رسول الله۔ وسلم عليك يا حبيب الله۔ الفاتحة۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم۔ بسم الله الرحمن الرحيم۔ الحمد لله رب العالمين۔ الرحمن الرحيم۔ مالك يوم الدين۔ إياك نعبد وإياك نستعين۔ اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين۔ آمين۔ بسم الله الرحمن الرحيم۔ قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد۔ بسم الله الرحمن الرحيم۔ قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد۔ بسم الله الرحمن الرحيم۔ قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم۔ پروردگار عالمین، یہِ کر پننِس بارگاہس منٛز قبوٗل۔ امیُک ثواب واتناو ییٚمِس ولی کٲملس، ییٚمِس بُزرگس واتناو، بیٚیہِ واتناو ییٚمہِ علاقہٕ کٮ۪ن ارواحن، بیٚیہِ واتناو ییٚمہِ محلہٕ کٮ۪ن ارواحن، بیٚیہِ واتناو حٲضرن ہٕنٛدٮ۪ن ارواحن۔ رۄبا، بیٚیہِ واتناو، اَسہِ اوس ییٚمہِ محلُک مولوی شریف صٲب، یُس یتھ قیادت اوس کران، خدایا، مولوی شریف صٲبس واتناو۔ پروردگارا، قاضی غلام محمد رحمت اللہ تعالیٰ ہس واتناو، شیخ ڈاکٹر قاضی نثار صٲبس، قاضی امان اللہ صٲبس، مولانا مشتاق احمد خان صٲبس، حاجی محمد عبداللہ صٲبس، پیر یوسف صٲبس، کہرنہٕ کِس یوسف صٲبس، مقام کِس حسن صٲبس، رفیق صٲبس، یِم تہِ بُزرگ علماء گُزریمٕتۍ، تِمن واتناو سارنٕے ثواب، تِہنٛزٕ قبرٕ کر پُرنوٗر۔ پروردگارا، یِمو محلہٕ والیو یپٲرۍ استقبال کوٚر یتھ جلوسس حسبِ دستور، خدایا، یِمن کر جزایہِ خیر عطا۔ ییٚمِس یہِ حاجت، تٔمِس کر روا۔ خدایا، بے اولادن سوز اولاد، بے اولادن سوز اولاد۔ خدایا، کورِ مالٮ۪ن کر یٲری، سترِ ظٲہری، سترِ باطنی۔ گوٚبرِ مالٮ۪ن کر یٲری، عیال بارن کر یٲری۔ رۄبا، یِمو محلہٕ والیو کوٚرُے استقبال، یِمو کوٚرُے رسول کریم سٕنٛدِس یتھ جلسس محبت، یِمن کر جزایہِ خیر عطا، یِہنٛدۍ حاجات کر روا۔ یِم لُکھ آز گرٕ ترٲوِتھ یِتھِس کامہِ کارس منٛز، ییٚتہِ ژوٗنٛٹھ سیٖزن تہٕ دانہِ سیٖزن چھُ پیٖکس پٮ۪ٹھ۔ رۄبا، آز درٛاے یِم چٲنِس نبی سٕنٛدِس لولس اندر۔ خدایا، یِمن کر جزایہِ خیر عطا۔ یتھ جلسس منٛز یِم بیمار، تِمن شفا۔ یتھ علاقس منٛز یِم بیمار، تِمن شفا۔ حٲضرو اندر یِم بیمار، تِمن شفا۔ ییٚتہِ چھُ وٲلدِ بیمار، تٔمِس تہِ شفا۔ بیٚیہِ چھِ اَسہِ قاضی یاسر صٲبس، یعنی شہید ڈاکٹر قاضی نثار صٲبٕنۍ گرٕ واجِنۍ بیمار، خدایا، تٔمِس تہِ کر شفایہِ کاملہ، سۄ تہِ کرُن جل جل صحتیاب، تمام بیمارن سان۔ پروردگارا، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ نعرۂ تکبیر۔ جوان کیٛاہ کرنہِ آمٕتۍ آز یور عیٖدِ میٖلاد مناونہِ؟ کیٛاہ سا کرنہِ؟ کٔمۍ سُنٛد میٖلاد مناونہِ؟ نبی صلی اللہ علیہ وسلم۔ یا رسول اللہ۔ مرحبا۔ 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 رسالت۔ یا رسول اللہ۔ یا رسول اللہ کے نعرہ سے کس کس کو پیار ہے؟ ہم سب کو پیار ہے۔ ہم سب کو پیار ہے۔ ہم سب کو پیار ہے۔ جس نے یہ نعرہ لگایا، اس کا بیڑا پار ہے۔ اس کا بیڑا پار ہے۔ کار قیامت۔ مرحبا۔ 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 دیکھو میرے نبی کی شان۔ بچہ بچہ ہے قربان۔ دیکھو میرے نبی کی شان۔ بچہ بچہ ہے قربان۔ ہے نبی کے دیوانے، ہے نبی کے دیوانے، ہے نبی کے دیوانے، نبی کے دیوانے، نبی کے دیوانے، نبی کے دیوانے، ہم ہیں نبی کے دیوانے، آقا نبی کے دیوانے، پیارے نبی کے دیوانے، پیارے نبی کے دیوانے، داتا نبی کے دیوانے، حیات نبی کے دیوانے، زندہ نبی کے دیوانے، زندہ نبی کے دیوانے، آقا نبی کے دیوانے، حیات نبی کے دیوانے۔ آقا کا میلاد آیا، آیا۔ آقا کا میلاد آیا، آیا۔ داتا کا میلاد آیا، آیا۔ رحمت کا پیغام آیا، آیا۔ رحمت کا پیغام آیا، آیا۔ عظمت والا نبی کا جھنڈا۔ رفعت والا نبی کا جھنڈا۔ جان سے پیارا نبی کا جھنڈا۔ جوانو، جان سے پیارا نبی کا جھنڈا۔ یِمن پننہِ جانہٕ کھۄتہٕ، پننہِ زُو کھۄتہٕ ٹوٹھ چھُنہٕ سُہ کٔرِم تہِ ؤنِو سٲری۔ جان سے پیارا نبی کا جھنڈا۔ سب سے اعلیٰ نبی کا جھنڈا۔ رفعت والا نبی کا جھنڈا۔ سب سے اعلیٰ نبی کا جھنڈا۔ رفعت والا نبی کا جھنڈا۔ گھر گھر میں لہراؤ، پکارو یا رسول اللہ، یا ولی اللہ۔ پکارو یا رسول اللہ، یا حبیب اللہ۔ سرکار کی آمد، سرکار کی آمد، سرور کی آمد، سردار کی آمد، سردار کی آمد، سرکار کی آمد، سرکار کی آمد، سرور کی آمد، سردار کی آمد، رحمت کی آمد، امن کی آمد، رحمت کی آمد۔ آقا کا میلاد آیا، آیا۔ آقا کا میلاد آیا، آیا۔ آقا کا میلاد آیا، آیا۔ رحمت کا پیغام آیا، آیا۔ رحمت کا پیغام آیا، آیا۔ گاڑِ برٛونٛہہ یِم پکان، تِمن کرٕ بہٕ گُزٲرِش، برائے کرم گاڑِ پتہٕ پتہٕ یِن مہربٲنی کٔرِتھ۔ بیٚیہِ گژھِ نہٕ منٛزٕ جلوٗسس سیٚن لگُن کینٛہہ، برائے کرم کرٕ بہٕ گُزٲرِش۔ آقا کا میلاد آیا، آیا۔ داتا کا میلاد آیا، آیا۔ رحمت کا پیغام آیا، آیا۔ محبت کا پیغام آیا، آیا۔ امن کا پیغام آیا، آیا۔ امن کا پیغام لایا، لایا۔ برکت کا پیغام لایا، لایا۔ لایا، لایا۔ رحمت کا پیغام لایا، لایا۔ عظمت والا نبی کا جھنڈا۔ عظمت والا نبی کا جھنڈا۔ رفعت والا نبی کا جھنڈا۔ جان سے پیارا نبی کا جھنڈا۔ سب سے اعلیٰ نبی کا جھنڈا۔ سب سے اونچا نبی کا جھنڈا۔ پروردگار کرنے خیرات کر قبول۔ سب سے اعلیٰ رسول اللہ۔ سٲری پکارو یا رسول اللہ۔ سرکار کی آمد، سرکار کی آمد، سرور کی آمد، سردار کی آمد، سرکار کی آمد، سرور کی آمد، سردار کی آمد، سرکار کی آمد، نبی کی آمد، نبی کی آمد، تاجدار کی آمد، چشت کی آمد، مکی کی آمد، مکی کی آمد، مدنی کی آمد، مدنی کی آمد، مدنی کی آمد، حیات کی آمد، حیات کی آمد۔ بولو مرحبا، بولو مرحبا، بولو مرحبا۔ عاشقو پیارا کوچ بازار، از چھُنا میلاد خیر البشر، از چھُنا میلاد خیر البشر۔ سٲری ؤنِو، عاشقو پیارا کوچ بازار، اللہ عاشقو پیارا۔ سٲری ؤنِو یارو میانیو، عاشقو پیارا کوچ۔ لگے از چھُنا میلاد خیر البشر، اللہ از چھُنا میلاد۔ گاڑِ وٲلِس کرو گُزٲرِش، وۄنۍ پہن برائے کرم، کیازِ تۄہہِ چھُو لوگ ژھٮ۪ن جلوس، رضاکارن کرو گُزٲرِش، ژھٮ۪ن نِش بچاوُن جلوس۔ عاشقو پیارا کوچ بازار، عاشقو پیارا۔ گُزار از چھُنا۔ لگے از چھُنا میٖلاد خیر۔ خوش خبر وٲژمٕژ چھِ گامہٕ شہر۔ خوش خبر وٲژمٕژ چھِ گامہٕ شہر۔ از چھُنا۔ نعت ییٚمہِ آیہِ پَرٕنۍ چھِ، تَمی آیہِ، ییٚمہِ آیہِ حسان ابن ثابت نعت پٔر، تَمی آیہِ پٔرِو۔ عاشقو بارا۔ جلسہٕ کَرن تایید برائے کرم، پٔتمہِ کرو گُزٲرِش، جلسس منٛز دِیِو ژھٮ۪نہٕ کینٛہہ برائے کرم۔ یہِ چھُ جلسہٕ نبی اکرم صلی اللہ علیہ وسلم، یہِ چھُنہٕ کانٛہہ سیٲسی پارٹی ہُنٛد جلسہٕ کینٛہہ۔ برائے کرم کرو، أسۍ چھِ سٲری زِندٕ نبی سُنٛد زِندٕ میٖلاد مناوان انشاءاللہ۔ رضاکارن یۄس ذمہٕ دٲری برائے کرم تِم نِباوان پنٕنۍ ذمہٕ دٲری۔ مہربٲنی کٔرِتھ۔ عاشقو پارا۔ نہ، تۄہہِ چھِو پران سٲری، سٲری زورٕ زورٕ۔ عاشقو پارا۔ اَسہِ چھُ ییٚمہِ پتہٕ جمعہ نماز ادا کرٕنۍ، تَمہِ پتہٕ چھُ جمعہ پتہٕ بیٚیہِ تہِ جلوسس منٛز شام تام گژھُن۔ برائے کرم تُہۍ وٕچھِو سون حال۔ عاشقو پارا۔ از چھُنا میٖلاد۔ لگے خوش خبر وٲژمٕژ چھِ گامہٕ شہر۔ خوش خبر وٲژمٕژ چھِ گامہٕ شہر۔ از چھُنا۔ عرشس ملٲیِک کیٛاہ شادمان، عرشس ملٲیِک کیٛاہ حمدہ حمدہ پران انسان، حمدہ حمدہ پران انسان۔ لگے پیش کوٚر عاشقو جان و جگر، پیش کوٚر عاشقو۔ از چھُنا میٖلاد خیر البشر۔ سرکار کی آمد۔ جوانو، اتھٕ کھڑا کٔرِتھ، اتھٕ کھڑا کٔرِتھ، محبت سان، لولہٕ سان۔ جنڈٕ یِمن اتھن کیٛاہ تِم لہراوان، جنڈٕ یِمن اتھٕ پننہِ نرِ تُلان تھوٚد، نرِ لہراوان۔ عاشقو پارا۔ از چھُنا میٖلاد۔ سرکار کی آمد، سرکار کی آمد، سرور کی آمد، سردار کی آمد، سردار کی آمد، سرکار کی آمد، سرور کی آمد، سردار کی آمد، سردار کی آمد، سرور کی آمد، سرکار کی آمد، سرور کی آمد، سردار کی آمد، سردار کی آمد، نبی کی آمد، نبی کی آمد، نبی کی آمد، حیات کی آمد، حیات کی آمد، نبی کی آمد، میلاد کی آمد۔ بولو مرحبا، بولو مرحبا۔ یِم تہِ رضاکار حضرات چھِ، یِمن پنٕنۍ پنٕنۍ ذمہٕ دٲری چھِ آمٕژ دِنہٕ، تِمن چھِ پاے اَسہِ کیٛاہ چھُ کرُن۔ تِم کرن سٲرسٕے جلسس کورِنگ برائے کرم۔ رضاکار روزن جلسس سۭتۍ سۭتۍ، تِم روزن پننِس یۄس تِمن ڈیوٹی چھِ آمٕژ دِنہٕ، تِم کرن پنٕنۍ ڈیوٹی دِنہٕ تِم انجام۔ نعرہ تکبیر، نعرہ رسالت، نعرہ رسالت، عید میلاد النبی، عید میلاد النبی، سرکار کی آمد، سرکار کی آمد، سردار کی آمد، اول کی آمد، آخر کی آمد، ظاہر کی آمد، باطن کی آمد، عید میلاد النبی، عید میلاد النبی۔ نعرہ تکبیر، نعرہ رسالت۔ آمد مصطفیٰ، آمد مصطفیٰ۔ ذرا عقیدت اور محبت کے ساتھ نعرہ لگاؤ۔ یہ دن عالم انسانیت کے لیے امن کا دن ہے، یہ دن عالم انسانیت کے لیے محبت کا دن ہے۔ آج کے دن پر عالم دنیا میں عقیدت اور احترام کے ساتھ آج کا دن منایا جا رہا ہے۔ ذرا لوگوں، محبت کے ساتھ، امن کے ساتھ، عقیدت کے ساتھ نعرہ لگاؤ۔ آج کے دن عالم دنیا سے جہالت ختم ہوئی ہے۔ آج کے دن عالم دنیا میں علم کی دولت۔ عزت عطا کی گئی ہے۔ آج کے دن علم سے ناآشنا لوگوں کو علم عطا کیا گیا ہے۔ آج کے دن ماں اور بہن کو امن دیا گیا ہے۔ آج کے دن انسانیت کی بقا کا دن ہے۔ ذرا محبت اور عقیدت کے ساتھ نعرہ لگاؤ، آمدِ مصطفیٰ۔ ارے، جس میں جتنا محبت ہے، عقیدت کا اظہار کرو۔ اگر آپ لوگوں کو خبر ہے، امام حجر عسقلانی کو پڑھ کر کے دیکھو، امام نووی کو پڑھ کے دیکھو، امام تیمیہ کو پڑھ کے دیکھو، عالم دنیا کے، عالم عرب کے، عالم عجم کے محدثوں کو پڑھ کے دیکھو۔ عالم دنیا میں 80% لوگ میلاد کو مناتے ہیں۔ اگر آپ کو عقیدت اور محبت ہے تو اسی طرح جیسے مکہ سے مدینہ جدا ہوا، جیسے مکہ سے مدینہ جدا ہوا، رب نے جبرائیل کو بھیجا، کہا، جبرائیل جا، آج میرے نبی کی نصیحت کو وجود میں لانا ہے، مٹی لا۔ تو جبرائیل مکہ کی زمین پہ گیا، لیکن مکہ کی زمین میں ایسا ولولہ آیا، ایسا ولولہ آیا، مدینہ کی زمین سے میری نبی کی وجود مثلیت کو لیا گیا۔ یہی وجہ ہے ذوق اور محبت کا، وجدان کا۔ علماء کہتے ہیں مدینہ مکہ سے جدا ہوا۔ لُکو، مدینہ گوٚو مکس نِش امہِ موٗجوٗب جُدا، ییٚلہِ نبی تاجدارن ہٕنٛز مثلیت ٲس بناوٕنۍ۔ خۄدایَن سوٗز جبرائیل۔ جبرائیل ییٚلہِ ووت، زٔمیٖنَس لٔج پانہٕ ؤنۍ دَکہٕ دَکہٕ، یِتھ پٲٹھۍ تۄہہِ چھُو لگان۔ مکن دوٚپ، میٲنسٕے زٔمیٖنَس بنٲیِو میانے میٚژِ وجوٗدِ مصطفیٰ۔ مدیٖنن دوٚپ، مے۔ ییٚلہِ دَکہٕ آو، مدیٖنہٕ گوٚو جُدا، مکہ روٗد پننہِ جایہِ۔ اس لیے تھٲیِو یاد، محبت تہٕ عقیدت سان کٔرِو پننہِ عقیدتُک اظہار۔ آمدِ مصطفیٰ۔ مرحبا، مرحبا۔ دلبرا، دلربا۔ مرحبا، مرحبا۔ رہبرا، رہنما۔ مرحبا، مرحبا۔ رہبرا، رہنما۔ مرحبا، مرحبا۔ میلاد مصطفیٰ۔ مرحبا، مرحبا۔ میلاد مصطفیٰ۔ مرحبا، مرحبا۔ ولادت مصطفیٰ۔ مرحبا، مرحبا۔ علم مصطفیٰ۔ علم مصطفیٰ۔ علم مصطفیٰ۔ آ گئے سہارے۔ أسۍ چھِ فرضاً علماء کرام چھِ اکھ اکھ نفر پران۔ تُہۍ چھِو ساسن منٛز لوٗکھ۔ ذرا ہٲیِو عقیدت۔ تاجدارس ہاوو أسۍ مناوو میلاد۔ وَلہٕ سُنت پراوو أسۍ مناوو میلاد۔ عمل پراوو أسۍ مناوو میلاد۔ وَلہٕ عمل پراوو أسۍ مناوو میلاد۔ آغس ہاوو أسۍ مناوو میلاد۔ تاجدارس ہاوو أسۍ مناوو میلاد۔ جھنڈٕ لہراوو أسۍ مناوو میلاد۔ لگیو جھنڈٕ لہراوو أسۍ مناوو میلاد۔ سٲری سوٚمراوو أسۍ مناوو میلاد۔ جوان سوٚمراوو أسۍ مناوو میلاد۔ بچہِ سوٚمراوو أسۍ مناوو میلاد۔ آغس ہاوو أسۍ مناوو میلاد۔ آغس ہاوو أسۍ مناوو میلاد۔ شُرۍ بٲژ سوٚمراوو أسۍ مناوو میلاد۔ بس امُن بولاوو أسۍ مناوو میلاد۔ امُن پھہلاوو أسۍ مناوو میلاد۔ بہرحال، تۄہہِ چھُ معلوٗم، یِم اَسہِ پیٖرِ طریٖقت پیٖر یوٗسف صٲب رحمتہ اللہ تعالیٰ یتھ جلسس ٲسۍ کران قیادت، اور أسۍ وٲتۍ تِہنٛدِس مقبرس نزدیٖک۔ أسۍ پرو گۄڈٕ تہنٛدِ خٲطرٕ فاتحہ۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم۔ بسم الله الرحمن الرحيم۔ الحمد لله رب، الرحمن الرحيم، مالك، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين۔ آمين۔ بسم الله الرحمن الرحيم۔ قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد۔ بسم الله الرحمن الرحيم۔ قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد۔ بسم الله الرحمن الرحيم۔ قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم۔ پروردگار عالمینا، یہِ کر پننِس بارگاہس منٛز قبوٗل۔ خدایا، یتھ تھاو شرفِ قبوٗلیت۔ پروردگارا، امیُک ثواب واتناو اُمت محمد صلی اللہ تعالیٰ علیہ وسلم۔ بیٚیہِ واتناو خدایا ییٚمہِ محلہٕ کٮ۪ن ارواحن، ییٚمہِ علاقہٕ کٮ۪ن ارواحن، حاضرن ہٕنٛدٮ۪ن ارواحن، خاصتاً واتناو پیٖرِ طریٖقت پیٖر یوٗسف صٲبس۔ پروردگارا، تٔمۍ سٕنٛز قبر کر پُرنوٗر۔ رۄبا، تٔمۍ سٕنٛز درجات کر بُلند۔ پروردگارا، یُس میٖلاد کٮ۪ن جلسن اوسُے سُہ قیادت کران، لول بران، خدایا، امیُک فیضان کرُس عطا۔ خاصتاً یِمو اَسہِ ییٚتہِ رٲیِج تھوٚو یہِ جلسہٕ، فخر واعظین قاضی غلام محمد رحمۃ اللہ تعالیٰ، رۄبا، تٔمِس تہِ کر مغفرت۔ خدایا، شہید ڈاکٹر قاضی نثار صٲبس مغفرت، قاضی امان اللہ صٲبس مغفرت، مولانا مشتاق احمد خان صٲبس مغفرت۔ خدایا، بیٚیہِ حاجی محمد عبداللہ صٲبس مغفرت، مولوی شریف صٲبس مغفرت۔ یِم تہِ یتھ جلسس قیادت ٲسۍ کران، لول ٲسۍ بران، آز چھِ خدایا قبرن منٛز، تِمن کر مغفرت۔ خدایا، سانٮ۪ن ارواحن کر مغفرت۔ یتھ محلس منٛز یِم گُزریمٕتۍ، تِمن کر مغفرت۔ پروردگارا، یِمو محلہٕ والیو یپٲرۍ استقبال کوٚر یتھ جلسس، خداوند قدوسا، یِہنٛدۍ حاجات کر روا۔ رۄبا، آز اوٚنمے وسیلہٕ صاحبِ میٖلاد۔ آز کر تہٕ دود لدن دادٮ۪ن شفا۔ آز مرض لدن مرضن شفا۔ خدایا، ہسپتالن اندر بیمار تِمن شفا۔ گرن منٛز در بستر بیمار تِمن شفا۔ پروردگار عالمینا، یِم زیرِ نظر بیمار تِمن شفا۔ یِمو سوال دعا کوٚر تِمن بیمارن شفا۔ پروردگارا، یِم از رسول کریم صلی اللہ تعالیٰ علیہ وسلم محبت درٛاے، خدایا، یِمن کر جزائے خیر عطا۔ پروردگارا، یِمن کٔرزِ رٕژ موٚزوٗرۍ عطا۔ قیامتس منٛز کٔرزِ اَسہِ نبی پاکن ہٕنٛز شفاعت عطا۔ دُنیاہس منٛز کٔرزِ اَسہِ تٔمۍ سُنٛد فیضان عطا، تٔمۍ سٕنٛز رحمت عطا۔ بہٕ پَرٕ نعتٕکۍ زٕ بند، اَمہِ پَتہٕ چھِ اَسہِ ییٚتٮ۪تھ بیٚیہِ تہِ علماء چھِ، نعت خوان چھِ، سارنٕے دِمو موقعہٕ، کیٛازِ یِمَن تہِ چھُ جمعہ ہَس پٮ۪ٹھ گژھُن اور اَسہِ تہِ چھُ نمازِ جمعہ پَرُن۔ مگر بہٕ تھاوٕ یِہوٚے اُمید اِنشاءاللہ، یِتھ کٔنۍ اَسہِ بَڑٕ ڈِسپلنہٕ سان، اَمنہٕ سان رِشوَل صٲبنہِ آستان پٮ۪ٹھ جلسہٕ درٛاو، تِتھَے کٔنۍ گژھِ یہِ پایہِ تکمیٖلَس واتُن۔ کُنہِ قٕسمُک کانٛہہ ہُلڑ بٲزی کٔرۍزیو نہٕ کینٛہہ۔ مےٚ کوٚر گۄڈَے اعلان، کانٛہہ غلط نعرٕ دیٖزیو نہٕ کینٛہہ اور بیٚیہِ دیٖزیو نہٕ بُزرگن دَکہٕ کینٛہہ، کٲنٛسہِ واتنٲیزیو تکلیٖف کینٛہہ، کیٛازِ یہِ اوس رحمت للعالمین۔ اوے کرو تۄہہِ نعتٕکۍ زٕ ترٛےٚ بند اور پتہٕ کرو یِم باقین علماہن کُن تہِ۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک۔ مدینہ کہِ لال وندہاے لال یکھنا، دمایت وچھت سونُے حال یکھنا۔ اللہ صلی اللہ رسول اللہ وسلم۔ تلازم دہن منٛز ترٲیِو۔ نہ حض یوٗت بوٚڑ محقق اعظم، محدث اعظم عبدالحق محدث دہلوی رحمۃ اللہ تعالیٰ اخبار الاخیارس منٛز لاسٹس دعا کران، دعا کرنس سۭتۍ دپان، میانہِ خدایا، مےٚ چھےٚ نہٕ کانٛہہ عمل یتھ بہٕ چٲنِس بارگاہس منٛز روزِ محشر ذٔریعہٕ نجات بناوہا، مگر مےٚ فقیرس چھِ اکھ عمل، سۄ گٔے یہِ کہِ میٖلادس منٛز چھُس بہٕ چٲنِس رسول کریٖمس تھوٚد ؤتھِتھ درود و سلام پران۔ آز چھِ أسۍ تہِ درود و سلام پران، چھِنا پران؟ اوے ونو صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ تِم تُہنٛدِ کَٹہٕ ژَلہِ کایناتس۔ یہِ پھٔٹمٕژ ناو لاگُن بال یقیناً۔ صلی اللہ رسول اللہ وسلم۔ بہٕ روٗزُس آستس لٲگِتھ امارٕ، یوٚتامَتھ مےٚ دۄکھو وَل نال یقیناً۔ صلی اللہ علیہ رسول اللہ وسلم علیک یا۔ پتہٕ لگن پیٚیَم یاد چٲنۍ شفقت۔ واہ یا رسول اللہ۔ پتہٕ لگن پیٚیَم یاد چٲنۍ شفقت۔ پیوٚمُت چھُ زیرِ در پامال یقیناً۔ صلی اللہ علیہ رسول اللہ وسلم۔ قدم ترتیب تھاوُن چشم وتران۔ مےٚ گوٚمُت سیٖنہٕ چھُم گِربال یقیناً۔ صلی اللہ علیہ رسول اللہ وسلم علیک یا حبیب اللہ۔ آہا۔ قاضی غلام محمدس کٔرِو رۄب درجات بُلند۔ وٕچھ کیٛاہ چھُنس نعت کوٚرمُت۔ کمہِ آیہِ چھُنس کوٚرمُت آلو؟ غریٖبن بے کسن گوٚژھ آلوا۔ سٲری، سٲری، سٲری۔ غریٖبن بے کسن گوٚژھ آلوا دیُن۔ یہِ قاضی خستہٕ دِل سنبھال یقیناً۔ صلی اللہ علیہ چھُ قاضی خستہٕ دِل سنبھال یقیناً۔ مدیٖنہٕ کہِ لال منٛگہٕ لال یقیناً۔ صلی اللہ اللہ وسلم علیک یا۔ بہٕ چھُس گُزٲرِش کران، گٲڑۍ یۄس چھِ اَسہِ، یہِ چھِ سعودی عربٕچ گٲڑۍ، یِم چھِ اَتھ ریکارڈنگ کران، یہِ تُلان، برایہِ کران، یِم روزن منٛزس پہمتھ، تاکہِ پٔتمٮ۪ن تہِ واتہِ سٲنۍ آواز۔ پتھ پہمتھ روزن یِم، پتھ پہمتھ، پتھ پہمتھ رُکاون یِم گٲڑۍ أتھٕے۔ تُہۍ چھا توجہ بیٚیہِ کُن عرض کٔرِہوس۔ دوٚپُس شان بڑِ خانہٕ سٲنۍ کٔرِو حظ آباد۔ ساتہٕ ساتہٕ تۄہہِ چھِ أسۍ دِوان فریاد۔ اللہ صلی علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ دوٚپُس تاج نبی آسہِ آز پرٛاران چھِ رحمتس چٲنِس۔ کر وۄمید یا رسول اللہ۔ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ تۄہہِ تہِ مےٚ کیٛاہ آز اُمید؟ أسۍ حظ ؤنِتھ یا رسول اللہ چانہِ لولہٕ۔ اَسہِ حظ ژھُن عیال ترٛٲیِتھ، اَسہِ حظ ژھُن کٲم کار ترٛٲیِتھ، اَسہِ حظ ژھُن گرٕ ترٛٲیِتھ، اَسہِ حظ ژھُن دُکان ترٛٲیِتھ، اَسہِ حظ ژھُن کارٕبار ترٛٲیِتھ، أسۍ حظ ؤنِتھ چانہِ لولہٕ یا رسول اللہ۔ اَسہِ حظ چھُ اَکوے غرض۔ نظم روزِ محشر دستگیری، رٔٹِتھ محکم بہٕ چھُس دامان چونُے۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ دوٚپُس یا رسول اللہ، یا حبیب اللہ، تاج نبیا، اَسہِ چھِ پننٮ۪ن عملن کُن نظر۔ أسۍ حض چھِ رویہِ سیاہ، أسۍ حض چھِ گۄناہو سۭتۍ بٔرِتھ، مگر اکھ اُمید چھِ، نہ تہٕ نہ رٔچھِ ہم پگاہ مےٚ روزِ محشر۔ مےٚ کُس تتہِ تار تارِ یا محمد صلی اللہ علیہ رسول اللہ وسلم یا سانہِ تاج نبیا، ژےٚ ایمان بوصیریَس بیہوٗر کوٚرُتھ دود دوٗر۔ أسۍ تہِ چھِ أڑۍ کٔرمٕتۍ ڈاکٹرو لاعلاج۔ ہتا حض أسۍ چھِ بیمارن منٛز مُبتلا۔ کٲنٛسہِ چھِنہٕ ہٮ۪کان ؤنِتھ، نہ حض تاج نبی صلی اللہ تعالیٰ علیہ وسلم، ژٕے طبیبن ہُنٛد طبیب چھُکھ۔ ہتا ژٕے حکیمن ہُنٛد حکیم چھُکھ۔ أسۍ حض چھِ اَوَے آلو کران۔ کیٛاہ آلو چھِ کران؟ کیٛاہ ناد چھِ دِوان سانہِ یا رسول اللہ؟ أسۍ حض چھِ سٲری دپان، مےٚ چھُم نا ہول گوٚمُت لول جانہِ، دِلس چھم بے قرٲری یا محمد صلی اللہ علیہ رسول اللہ وسلم علیک یا حبیب۔ ولا، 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 درود پرٕنۍ، بے لوث عمل۔ درود پرٕنۍ، اتھ نہٕ کانٛہہ ریا۔ درود پرُن، وارٕ بوٗزِو، یہِ چھُ سیوٚدُے در دربارِ حضرت اللہ جل شانہ۔ درودٕے چھُ سُہ عمل یُس پروردگار پانہٕ پران نبی رحمتس۔ درود چھِ ملک پران، درود چھِ سٲری پران، اور چرندٕ پرندٕ، تمام جمادات، تمام مخلوقات پران۔ اَسہِ چھُ رسول کریم سُنٛد بوٚڑ احسان، أسۍ پرہوس نا درود، بیٚیہِ تہِ سٲری آیہِ گرٛٮ۪کھ، بیٚیہِ کٔرٕس تَمی آیہِ آل۔ دوٚپُس، یا نبی، أسۍ آیہِ پریشانی، تۄہہِ سوا کس ونو پنٕنۍ حض دٲدی۔ صلی اللہ علیک رسول اللہ وسلم علیک یا حبیب۔ وۄنۍ دوٚپُس، اَسہِ حض چھُے بوٚڑ وسیٖلہٕ یا رسول اللہ، اَسہِ حض چھُے بوٚڑ وسیٖلہٕ۔ سُہ کیٛاہ گوٚو؟ نہ حض، یا نبی بہ پاسِ شاہِ جیلانی، کٲنٛسہِ تو غم تہٕ داے پریشانی۔ صلی اللہ علیہ رسول اللہ وسلم علیک یا حبیب۔ دوٚپُس، یا نبی بہ پاسِ حضرت سلطان، مشکلن سانٮ۪ن کٔرِو حض آسان۔ صلی اللہ علیہ رسول اللہ وسلم علیک یا حبیب۔ وۄنۍ دِیِو پننِس ریٖشَس کُن آلو۔ کیٛازِ أسۍ درٛاے نا تٔمی دربار، واپس تہِ گژھو تٔتھۍ دربارس منٛز۔ دوٚپُس، یا نبی بہ پاسِ حضرت ریشی، آبدارن کٔرِو حض پردٕ پوشی۔ اللہ صلی اللہ علیہ رسول اللہ۔ بہٕ چھُس یِم اَسہِ رضاکار مقرر کٔرمٕتۍ چھِ، بہٕ چھُس تِمن گُزٲرِش کران، رضاکارن، تۄہہِ دِیِو اللہ تعالیٰ زیادٕ سانہِ کھۄتہٕ موٚزوٗرۍ۔ تُہۍ چھِو جلسس رٲچھ کران، یہِ چھُ وۄنۍ تۄہہِ امن و امان سان پکناوان۔ برائے کرم، یِم برونٛٹھ کنہِ اَسہِ گاڑِ چھِ، یۄس قیادتٕچ گٲڑۍ چھِ ییٚتھس، یتھ منٛز کوٚر مےٚ ٲدی بیان، یتھ منٛز چھِ أسۍ سارے تنظیٖم، تحقیقات اسلامی، صوت الاولیاء، ازہری صٲب چھُ أمۍ سٕنٛز تنظیٖم، منہاج القرآن، بزم قادریہ، دعوت اسلامیہ، اور وۄنۍ چھُنہٕ مےٚ سارنٕے ہُنٛد ناو تہِ یاد، تمام ادارٕ، تہٕ تمام ادارٕ چھِ، تمام تنظیٖم، تَمہِ مٔزیٖد تمام لولہٕ وٲلۍ چھِ آز درٛٲمٕتۍ سٲری۔ یَتھ چھِ قیادت ییٚتہِ حض برونٛٹھ کَنہِ أکِس گاڑِ منٛز۔ برائے کرم أتھۍ قیادت پتہٕ پتہٕ پٔکِو۔ اور یہِ ییٚمہِ سۭتۍ ییٚتہِ ہدایت میلن، تَمی آیہِ پٔکِو۔ بہٕ کَرٕ بیٚیہِ گُزٲرِش، ادبُک تھٲیِو خیال، یِتھ کٔنۍ تۄہہِ برابر رِشمل صٲبنہِ آستان پٮ۪ٹھ تھووُ۔ أسۍ گژھو انشاءاللہ شِرپوٗر کِنۍ واپس یِمو، مگر ادب تھاوو یِتھَے کٔنۍ۔ یہِ چھِ ادبٕچ محفل، یہِ چھِ رسول کریم سٕنٛزِ تعظیٖمٕچ محفل۔ اتھ منٛز تھٲیِو امیُک خیال تہِ۔ اور یِم حضرات برونٛٹھ برونٛٹھ چھِ پکان، تِمن چھِ گُزٲرِش، تِم رُکن، گاڑِ ترٛاون برونٛٹھ، قیادت چھِ شوٗبان۔ نبی تاجدار صلی اللہ علیہ وسلمن فرمو، ییٚلہِ زٕ نفر کٔرِو تُہۍ سفر، اکھ بنٲوِن أمیٖر، تاکہِ سفر گژھِ سہل تہٕ آسان۔ اس لیے چھِنہٕ أسۍ زٕ نفر کینٛہہ، أسۍ چھِ ساسن منٛز، اس لیے چھِ اَسہِ قیادت ضروٗری۔ قیادت پتہٕ پتہٕ پٔکِو۔ وۄنۍ چھِ ییٚتٮ۪س اظہری صٲب، یِم تہِ پرن کینٛہہ۔ نعرۂ تکبیر۔ اللہ اکبر۔ نعرۂ رسالت۔ یا رسول اللہ۔ نعرۂ تکبیر۔ سٹیو تھوڑا سا۔ نعرٕ چھُ دیُن نعرٕ دِنٕکۍ پٲٹھۍ، تِکیٛازِ یہِ چھُ پوٗرٕ سُہ عالمی دۄہ، یَتھ منٛز اَسہِ عظمتِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم اُجاگر کرنُک موقعہٕ چھُ میلان۔ یہِ چھُ اَسہِ پننِسٕے پانس تِہنٛدِس دربارس منٛز حٲضِر کرنُک سُہ موقعہٕ میلان، یتھ منٛز انشاءاللہ اسہِ وۄمید قوی چھِ کہِ اسہِ کرن قبول ذاتِ پاکِ حضرت رسول مقبول صلی اللہ علیہ وسلم۔ نعرۂ تکبیر، نعرۂ رسالت، نعرۂ رسالت، عید میلاد النبی، عید میلاد النبی، عید میلاد النبی۔ مےٚ دیٖدار ہاوُنس شوٗبی مُبارک، نظر سیوٚد ترٛاوُنس شوٗبی مُبارک۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب۔ اگر نہٕ یوٗت زور واتہِ، بہٕ پرٕ تُہنٛدِ موٗجوٗب لوٚتُے پہم تہِ۔ مےٚ دیٖدار ہاوُنس شوٗبی مُبارک، نظر سیوٚد ترٛاوُنس شوٗبی مُبارک۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب۔ مےٚ تک زد سے پر ژھنِسٕے غریٖبس، ژےٚ اَتھٕ پٮ۪ٹھ تھاوُنس شوٗبی مُبارک۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب۔ مےٚ ہیٚجس گٔمژٕے تقدیٖر چیٖرٕکھ، ژےٚ تتھ شیراونس شوٗبی مُبارک۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب۔ گاڑِ برونٛٹھ برونٛٹھ یُس جلسہٕ چھُ پکان، تِمن چھُ گُزٲرِش یِوان کرنہٕ کہِ تِم روزن بہ فرمانۂ حضرت محمد عربی صلی اللہ علیہ وسلم پننِس عمارتس کِسٕے جنڈس تل، تِم روزن پتھ پتھ یتھ گاڑِ پتہٕ روزِ یہِ جلسہٕ۔ تِمن چھُ بیٚیہِ اَکہِ لٹہِ گُزٲرِش یِوان کرنہٕ، براہ کرم جو ہمارے آگے آگے چلنے والے حضرات ہیں، ان سب سے مؤدبانہ گزارش کی جاتی ہے کہ آپ لوگ بھی براہ کرم عمارت یعنی قیادت کے تحت ہی رہ کر کے قیادت والی گاڑی کے پیچھے پیچھے چلیں، وہ آپ کی مہربانی ہوگی۔ مےٚ دیٖدار ہاوُنس شوٗبی مُبارک، نظر سیوٚد ترٛاوُنس شوٗبی مُبارک۔ تۄہہِ سارنٕے حضراتن چھِ میٲنۍ اکھ گُزٲرِش۔ تۄہہِ چھا پتہ تٔمِس صحابہٕ صٲب سُنٛد ناو، ییٚمۍ صحابہٕ صٲبن وتہِ وتہِ، پکان پکان نعت پوٚر حضرت محمد رسول اللہ؟ ییٚمِس ییٚمِس پتہ چھُ سُہ تُلہِ اَتھٕ۔ کٔمۍ پوٚر؟ کٔمۍ صحابین؟ حسان ابن ثابت رضی اللہ تعالیٰ عنہ۔ کمہِ انداز؟ حضرت نبی لولاک صلی اللہ علیہ وسلم۔ یہِ چھُ سُہ شخصیت، ییٚمِس شخصیتس کفارو پونٛسہٕ دِتۍ، کفارو کوٚر یہِ مطالبہٕ، یہِ ژٕ منٛگکھ تہِ دِمہوے، مگر ژٕ کر رٮ۪ژ، ژٕ کڑ لیٚکہٕ، ژٕ کڑ نبی لولاک صلی اللہ علیہ وسلمن ہجو۔ یِمن کر ژٕ ہجو۔ نبی لولاک صلی اللہ علیہ وسلمن، یُس یہِ نفر، یُس یہِ فرد اوٚتام ییٚمۍ نہٕ ایمان اوٚنمُت چھُ کینٛہہ، یہِ فرد چھُ گژھان، دوٚپنکھ، یوں ہی کڑس نہٕ کینٛہہ۔ أچھ ٹُوِتھ کرٕ نہٕ بہٕ الزام ترٲشی کینٛہہ، بہٕ کرٕ نہٕ یوں ہی تِمن ہجو کینٛہہ۔ البتہ گۄڈٕنیتھ کرٕ بہٕ مشاہدہ، گۄڈٕنیتھ وٕچھن بہٕ، گۄڈٕنیتھ وٕچھٕ بہٕ تِہُنٛد قدِ انور، گۄڈٕنیتھ وٕچھٕ بہٕ تِہُنٛد جسمِ پاک، گۄڈٕنیتھ وٕچھٕ بہٕ تِہُنٛد کلام ٲسۍ بدل، مگر بہٕ چھُس مُسلمان ٲسِتھ ادبہٕ سان تِمے کلام بیان کران۔ حضرت حسان ابن ثابت رضی اللہ تعالیٰ عنہ ییٚلہِ گژھان دربارِ حضرت محمد عربی صلی اللہ علیہ وسلم، یِم تھاوان نظر، ژوٗرِ ژوٗرِ وٕچھان، وتہِ منٛز وٕچھان کہِ کپٲرۍ نیرِ روے والضحیٰ حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ ییٚلہِ ٹوٹھ پیغمبر اپٲرۍ گُزریو، ییٚلہِ ٹوٹھ پیغمبر اپٲرۍ تشریف نِوان، أمِس یُتھُے نظر پٮ۪وان، اما أمِس کرُن کیٛاہ اوس؟ کیٛاہ اوس أمِس کرُن؟ أمِس ٲس رٮ۪ژھ کڑٕنۍ، أمِس اوس ہیجوٗ کرُن، أمِس آسہٕ لیٚکہٕ کڑنہِ، أمِس ٲسۍ عٲب جویی کرٕنۍ، أمِس اوس عٲب بیان کرٕنۍ، مگر أمِس روٗز نہٕ پننہِ جسمٕچ پتہٕے، أمِس روٗز نہٕ پننٮ۪ن اوٗٹھٮ۪ن ہٕنٛز پتہٕے، أمِس روٗز نہٕ پننہِ دٮ۪ماغٕچ پتہٕے، أمِس روٗز نہٕ پننہِ دِلہِ مُبارکٕچ پتہٕے۔ أمۍ نیوٗ برملا، أمۍ نیوٗ اچانک، أمۍ سٕنٛدِ ٲسہٕ منٛز کیٛاہ درٛاو؟ دَپان، خلقت مبرأ من كل عيب۔ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ حض چھِو آمٕتۍ پٲدٕ کرنہٕ ہر کُنہِ عٲبہٕ نِش صاف، ہر کُنہِ عٲبہٕ نِش پاک، یا رسول اللہ صلی اللہ علیہ وسلم۔ كأنك قد خلقت كما تشاء۔ زن تہِ حض چھُکھ پٲدٕ آمُت کرنہٕ امہِ مُطابق، زن چھُس رۄبس ووٚنمُت، یا رب، یا رب کائنات، مےٚ بناو ییٚمہِ ییٚمہِ اندازٕ، تمے اندازٕ بنووُکھ ذاتِ پاکہِ حضرتی جل شانہ، فأحسن منك، فأحسن منك لم تر قط عيني۔ چانہِ کھۄتہٕ بہتریٖن، چانہِ کھۄتہٕ حُسنہٕ وول، چانہِ کھۄتہٕ أچھن بہاون وول وُچھ نہٕ میانیو چشمو ذاتِ کانٛہہ۔ فأجمل منك لم تلد النساء۔ کٲنٛسہِ زنانہِ زاو نہٕ، کٲنٛسہِ ماجہِ زاو نہٕ، یُتھ زن زاو حضرت آمنس، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ ٹٲٹھِس پیغمبرس متعلق یِم الفاظ ؤنِن، امہِ برونٛٹھ أمۍ کیٛاہ رٔٹمٕتۍ پونٛسہٕ؟ پونٛسہٕ رٔٹمٕتۍ اَمہِ موٗجوٗب تاکہِ بہٕ کرٕ یِمن عیب جویی۔ عیب جویی یِمو زن کرنایے، عیب جویی ییٚمہِ خٲطرٕ یِمو پونٛسہٕ دِژاے، تِمو لوٗکو ووٚنُس واپس، دوٚپُس، ویحک یا حسان، ہتا حسان، یہِ کیٛاہ گوٚوُے؟ ہتا حسان، یہِ کیٛاہ کوٚرُتھ؟ ژےٚ سٲنۍ پونٛسہٕ رٔٹِتھ، ژےٚ سون مال روٚٹُتھ، ژےٚ سٲنۍ رِشوت رٔٹِتھ، مگر ژےٚ اُلٹہٕ کوٚرُتھ، ژےٚ کٔرِتھ تعریٖف ذاتِ پاکہِ حضرت محمد صلی اللہ علیہ وسلم۔ دوٚپنکھ، ہتا یِم نا کٔرۍ نہٕ مےٚ پانہٕ کینٛہہ، روٗد تُہُنٛد پونٛسہٕ، یِم پونٛسہٕ چھِو یہِ کہِ یِم پونٛسہٕ کٔرِن سٲری بس صحت و سلامت، یعنی برابر تیوٗت، یوٗت أمِس دِنہٕ اوس آمُت، یوٗت أمِس دِنہٕ اوس آمُت۔ یِمن کینٛژن تاریخ دانن مُطابق أمِس ٲسۍ آمٕتۍ ییٚمہِ زمانہٕ مُطابق 81 لچھ رۄپیہِ دِنہٕ۔ کوتاہ اوسُس آمُت دِنہٕ؟ 81 لچھ رۄپیہِ کٔرِن واپس۔ دوٚپنس، روٗد سوال تٔمِس مُتعلق، ییٚمِس مُتعلق تۄہہِ دَپیاوٕ آبجویی کرُن۔ دوٚپنکھ، فلما رأيت أنواره سطعت۔ ییٚلہِ مےٚ وُچھ نوٗرانہِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، وضعت خيفتي كفي على بصري۔ دوٚپنس، بہٕ ہا کھوٗژُس تتھ نوٗرس، یتھ آفتابس چھُنہٕ تیوٗت تژر، یتھ آفتابس چھُنہٕ تیوٗت نوٗرانہٕ کینٛہہ، اتھ کُن ہٮ۪کہٕ بہٕ یِتھ کٔنۍ وٕچھِتھ۔ دوٚپنکھ، مگر مےٚ ہیوٚک نہٕ تِہنٛدِس وجوٗدِ مُبارکس وٕچھِتھ کینٛہہ، تِکیازِ سُہ حض وٕچھ مےٚ تتھ حلیہِ مُبارکس منٛز، تتھ لباسِ مُبارکس منٛز، زن تہِ چھُ سُہ ظہوری۔ نعرۂ تکبیر، نعرۂ رسالت، نعرۂ رسالت، نعرۂ حیدری، نعرۂ حیدری، عید میلاد النبی، عید میلاد النبی، نبی کی آمد، نبی کی آمد، نبی کی آمد، آمد مصطفیٰ، مرحبا، مرحبا۔ آمد مصطفیٰ، مرحبا، مرحبا۔ دلبر و دلربا، مرحبا، مرحبا۔ رہبر و رہنما، مرحبا، مرحبا۔ رہبر و رہنما، مرحبا، مرحبا۔ رہبر و رہنما، مرحبا، مرحبا۔ بولو مرحبا، بولو مرحبا، بولو مرحبا، بولو مرحبا، بولو مرحبا، بولو مرحبا، بولو مرحبا۔ ہسوُن زمین پھلوُن چنب از وادی، ہسوُن زمین پھلوُن چنب۔ أسۍ چھِ علماء کرامن ہٕنٛدِ طرفہٕ تِمن بُزرگن جوانن، یِم ییٚمہِ کِس عقیدتس منٛز سنگتر، تریش، جوٗس، مِٹھٲے چھِ بٲگراوان، مُبارک کران، تِم کھُلایَن۔ امام ذہبی علیہ رحمہ چھُ اکھ روایت أنمٕژ، یُس یِمو ذِکر چھُ أکِس سلطان سُنٛد کوٚرمُت۔ وہ کوئی عیش پرست بادشاہ نہیں تھا، وہ بہنوئی سلطان صلاح الدین ایوبی کا تھا، جس نے ایک ہی دفعہ میلاد پہ آج کی ہندوستان کی روپیہ کے مطابق 7 کروڑ خرچ کیا، 7 کروڑ خرچ کیا۔ 1 لاکھ دم ذبح کیے۔ ارے لوگو، یہ ہماری روایت نہیں، یہ علماء کی روایت نہیں، یہ 800 سالہ پرانی تحریک و تہذیب و ملت ہے جو میلاد کو مناتے آئے ہوئے ہیں۔ اس لیے میلاد کو منانا یہ کوئی بدعت نہیں ہے، یہ کوئی بدعت سیئہ نہیں ہے۔ اے لوگو، یہ عید مسرت ہے، عید شرعی نہیں، عید مسرت ہے، عید شرعی نہیں۔ اس لیے جان لو، اس میلاد میں جو کچھ خرچ کرتے ہو، هو خير مما يجمعون، وہ اس سب سے بہتر ہے جو آپ اکاؤنٹوں میں جمع کرتے ہو۔ سبحان اللہ۔ ہسوُن زمین پھلوُن چنب از وادیت شاہ عرب۔ نعرۂ تکبیر۔ اللہ اکبر۔ نعرۂ رسالت۔ یا رسول اللہ۔ سرکار کی آمد۔ مرحبا۔ سرور کی آمد۔ مرحبا۔ اول کی آمد۔ مرحبا۔ آخر کی آمد۔ مرحبا۔ ظاہر کی آمد۔ مرحبا۔ باطن کی آمد۔ ذرا جھوم جھوم کے، ذرا جھوم جھوم کے، لب چوم چوم کے، ہم اپنے نبی کے، ہم اپنے نبی کے، لجپال نبی کے، منٹھار نبی کے، حسین میرے نبی کے، ذرا جھوم جھوم کے، ذرا جھوم جھوم کے، ذرا جھوم جھوم کے۔ سرکار کی آمد، سرور کی آمد، حضور کی آمد، پر نور کی آمد، اول کی آمد، آخر کی آمد، ظاہر کی آمد، باطن کی آمد، نبی کی آمد، نبی کی آمد۔ آمد ہے آمد، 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 آمد ہے آمد۔ آو نورِ خدا، مرحبا۔ تُہۍ ؤنِو مرحبا، مرحبا۔ آو نورِ خدا، آمدِ مصطفیٰ، آمدِ مصطفیٰ۔ شاہِ مرسلینس، نبی نازنینس، شاہِ مرسلین۔ روے چھُس والضحیٰ۔ مرحبا۔ بولو، روے چھُس والضحیٰ۔ مرحبا، مرحبا۔ آو نورِ خدا۔ مرحبا، مرحبا۔ آو نورِ خدا۔ مرحبا، مرحبا۔ آمدِ مصطفیٰ۔ آمدِ مصطفیٰ۔ لن ترانی خطاب، تس کلیمس جواب۔ لن ترانی خطاب، تس کلیمس جواب۔ ابن منی ندا، مرحبا۔ ابن منی ندا، مرحبا۔ آو نورِ خدا، آو نورِ خدا، آو نورِ خدا۔ عاشقو پارا کوچ باز، از چھُنہٕ خوش خبر وٲژمٕژ گامہٕ شہر۔ عاشقو پاراو کوچ بازر، از چھُنہٕ عرشس ملٲیِک کیٛاہ شادمان، عرشس ملٲیِک۔ حمدہ حمدہ پران انسان۔ پیش کوٚر عاشقو جان و جگر، از چھُنہٕ عاشقو پاراو کوچ بازر۔ سوٗر شیطانس ملنَے آو سوٗر۔ نارِ حسدس منٛز ولنَے آو نارِ۔ واے چھچنَے خاک بر سر، از چھُنہٕ۔ واے چھچنَے خاک بر سر، از چھُنہٕ۔ پسمنٛد بٲنِس نوٗر تابان، پسمنٛد نوٗر منزلس چھس حوٗر ولوان، نوٗر۔ پوشہِ بدنس وۄتھان مُشکہِ اطفار، از چھُنہٕ۔ پوشہِ بدنس وۄتھان مُشکہِ اطفار، از چھُنہٕ۔ از یتیٖمن سپٕز شادمٲنی، از یتیٖم لاچارن تہِ ژٔج پریشٲنی۔ سٲری لاچارن تہِ ژٔج پریشٲنی۔ چمکیو بے زبانن مقدر، از چھُنہٕ۔ چمکیو بے زبانن مقدر، از چھُنہٕ۔ از یی سال سونُے، عالمو نُنٛد بونُے۔ از یی سال سونُے، عالمو نُنٛد بونُے۔ از یی مثال سونُے آمنُن۔ پھۄلرٲے پوشہٕ نارس، پھۄلرٲے، پھۄلرٲے گٔے بٮ۪مارس، پھۄلرٲے۔ آے ژٔلرٲے زوٗنہِ گرٛامے آمنُن، ژٔلرٲے زوٗنہِ گرٛامے آمنُن۔ آے از یی سال سونُے۔ کھۄنہِ منٛز پھِرناوان، کھۄنہِ منٛز، لَلہِ منٛز لَلناوان، لَلہِ منٛز۔ لوٗبوُن تہٕ شوٗبوُن آمنُن، لوٗبوُن تہٕ شوٗبوُن آمنُن۔ از یی سال سونُے۔ نعرۂ تکبیر، نعرۂ رسالت، نعرۂ حیدری، سرکار کی آمد، سرور کی آمد، حضور کی آمد، پرنور کی آمد، اول کی آمد، آخر کی آمد، ظاہر کی آمد، باطن کی آمد، نبی کی آمد، نبی کی آمد، مکی کی آمد، مدنی کی آمد، عربی کی آمد، قریشی کی آمد، طٰہٰ کی آمد۔ سر جھوم جھوم کے، سر جھوم جھوم کے، لب چوم چوم کے، ذرا دیوانہ بولو، دیوانہ بولو، میرے یارو بولو، مستانہ بولو، مستانہ بولو، مستانہ بولو، سب جھوم جھوم کے، ہم اپنے نبی کے، ہم اپنے نبی کے، لجپال نبی کے، سردار نبی کے، غمخوار نبی کے، ذرا جھوم جھوم کے، لب چوم چوم کے، اول کی آمد، آخر کی آمد، ظاہر کی آمد، باطن کی آمد، مولا کی آمد، نبی کی آمد، منٹھار کی آمد، حضور کی آمد، آمد ہے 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 آمد، سردار کی آمد، نعرۂ رسالت۔ ہم سب کو نعرۂ رسالت سے، ہم سب کو نعرۂ رسالت سے۔ ہم نے یہ نعرہ لگایا، اپنا بیڑا، اپنا بیڑا۔ سرکار کی آمد، سرور کی آمد، حضور کی آمد، پرنور کی آمد۔ نعرۂ تکبیر، نعرۂ رسالت، نعرۂ حیدری، نعرۂ حیدری۔ سرکار کی آمد، دلدار کی آمد، حضور کی آمد، پرنور کی آمد۔ دیوانو بولو، شرمانا چھوڑو، لب چوم کے بولو، ذرا اونچا بولو، ذرا اونچا بولو۔ نور والا آیا ہے، نور لے کر آیا ہے، سارے عالم میں یہ دیکھو کیسا نور چھایا ہے۔ الصلاۃ والسلام علیک یا رسول اللہ، الصلاۃ والسلام علیک یا حبیب اللہ۔ جب تلک یہ چاند تارے جھلملاتے جائیں گے، جب تلک یہ میلاد ہم مناتے جائیں گے۔ بولو، ہم مناتے جائیں گے، ہم مناتے جائیں گے، ہم مناتے جائیں گے، ہم مناتے جائیں گے، ہم مناتے جائیں گے۔ سرکار کی آمد، مرحبا۔ دلدار کی آمد، مرحبا۔ حضور کی آمد، مرحبا۔ پرنور کی آمد، مرحبا۔ دیوانہ بولو، مرحبا۔ دیوانہ بولو، مرحبا۔ دیوانہ بولو، مرحبا۔ نثار تیری چہل پہل پر ہزاروں عید ربیع الاول، نثار تیری چہل پہل پر ہزاروں عید ربیع الاول۔ سوائے ابلیس کے جہاں میں سبھی خوشی منا۔ سرکار کی آمد، دلدار کی آمد، حضور کی آمد، لجپال کی آمد، میٹھے کی آمد، طٰہٰ کی آمد، یاسین کی آمد، مزمل کی آمد، مدثر کی آمد، مدثر کی آمد، اول کی آمد، آخر کی آمد، آخر کی آمد، جشن آمد رسول، جشن آمد رسول، بی بی آمنہ کے پھول، بی بی آمنہ کے پھول۔ اللہ ہی اللہ، اللہ ہی اللہ، اللہ ہی اللہ۔ جب کہ سرکار تشریف، جب کہ سرکار تشریف، حور و غلماں بھی خوشیاں منانے لگے، حور و غلماں بھی خوشیاں منانے لگے۔ آمنہ بی بی سب سے یہ کہنے لگی، آمنہ بی بی سب سے یہ کہنے لگی، دعا ہو گئی قبول، دعا ہو گئی قبول، دعا ہو گئی قبول۔ صبح طیبہ میں ہوئی پھٹا ہے باڑا نور کا، صبح طیبہ میں ہوئی پھٹا ہے باڑا۔ صدقہ لینے نور کا آیا ہے تارا نور کا، میکدہ تو بادشاہ بھر دے پیالہ نور کا، نور دن دونا تیرا دے ڈال صدقہ نور۔ سرکار کی آمد، دلدار کی آمد، دیوانہ بولو، ہاتھ اٹھا کر بولو، لجپال کی آمد، سوہنے کی آمد، اول کی آمد۔ فلک کے نظارو، زمین کی بہارو، سبھی دے مناؤ، حضور، حضور آ گئے ہیں، حضور آ گئے ہیں، حضور آ گئے ہیں، حضور آ گئے۔ انوکھے نرالے وہ ذیشان آیا، وہ سارے رسولوں کا سلطان آ، بولو، بولو، وہ سارے رسولوں کا سلطان۔ ارے کج کھلا ہو، ارے بادشاہ ہو، سب کہتے ہی جاؤ، حضور، حضور آ گئے ہیں، حضور آ گئے ہیں، حضور آ گئے ہیں، حضور آ گئے۔ حلیمہ کو پہنچی خبر آمنہ کی، میرے گھر میں آؤ، حضور آ گئے۔ سرکار کی آمد، دلدار کی آمد، اول کی آمد، آخر کی آمد، نور والا نور لے کر سارے عالم میں یہ دیکھو کیسا نور چھایا ہے۔ الصلاۃ والسلام علیک یا رسول اللہ، الصلاۃ والسلام علیک یا حبیب اللہ، الصلاۃ والسلام علیک یا رسول اللہ، الصلاۃ والسلام حبیب اللہ۔ نعرہ تکبیر، ہاتھ اٹھا کر نعرہ تکبیر، نعرہ رسالت، نعرہ رسالت، عید میلاد النبی، ادارہ تحقیقات اسلامیہ۔ السلام علیکم۔ بہرحال، شکریہ دِوان، شکریہ کران تمام لوٗکن تہٕ تِمن رضاکارن۔ بیٚیہِ چھِ أسۍ پُلیٖسُک تہِ شُکُر گُزار کہِ یِمو کوٚر یَتھ جلسس بِلکُل یہِ ہسا یہِ پننہِ آیہِ ڈیوٹی دِژ یِمو، ڈسپلنس منٛز گژھِ اور کانٛہہ گژھِ نہٕ غلط تارٕ، یُس تۄہہِ رشمٲے صٲبنہِ ووٚن، کُنہِ تہِ قٕسمُک کانٛہہ۔ بہٕ چھُس نوجوانن، تمام رضاکارن گُزٲرِش کران، اور یُس تہِ کُنہِ جایہِ کانٛہہ غلط نعرٕ دی، سُہ رٔٹِہُن، سُہ کٔرِہُن پُلیٖسس حوالہٕ۔ تِکیٛازِ یَتھ منٛز دِمو نہٕ أسۍ کُنہِ تہِ قٕسمُک امنس خلل ترٛاونہٕ کینٛہہ، انتشار ترٛاونہٕ کینٛہہ۔ سُہ چھُ پٲنۍ پانے ذِمہٕ دار۔ اور بہٕ چھُس تمام رضاکارن گُزٲرِش کران، یہِ چھُ محبتُک، میٖلادُک جلسہٕ۔ أسۍ چھِ ڈی سی صٲبُن تہِ شُکریہ کران، ایس ایس پی صٲبُن تہِ، ڈی ایس پی عاشق صٲبُن تہِ، ایس ایچ او صٲبُن تہِ، یِمو پرمیشن دیُت اَسہِ باضٲبطہٕ طور۔ کٔرِو سا تُہۍ نبی پاکن ہُنٛد یہِ میٖلادُک جلوٗس۔ وۄنۍ چھُ نوجوانن تہِ گُزٲرِش، برائے کرم اَتھ تھٲیِو ادبُک خیال۔ کُنہِ تہِ طرفہٕ گژھِ نہٕ کُنہِ جایہِ نۄقصہِ امُن گژھُن کینٛہہ، کُنہِ تہِ طرفہٕ گژھِ نہٕ کانٛہہ غلط نعرٕ گژھُن کینٛہہ۔ یِم تہِ رضاکار اَسہِ تھٲومٕتۍ چھِ، تِم کرن پوٗرٕ ہیرٕ بۄن پتہٕ برونٛٹھ یتھ جلسس نظر تہٕ بیٚیہِ کرنس مُکمل حفاظت۔ انشاءاللہ لُکن تہِ گُزٲرِش، ییٚتھۍ قیادتس پتہٕ پتہٕ پٔکِو، تاکہِ انشاءاللہ سارنٕے پٮ۪ٹھ روزِ نظر۔ صلی اللہ علیہ وسلم علیک یا حبیب اللہ۔ اللہ صلی رسول اللہ وسلم علیک یا حبیب اللہ۔ اگر سٲنۍ آواز، یِم یتھ گاڑِ قیادت چھِ، گاڑِ برونٛٹھ چھِ پکان، یِم چھِ سٲری آمٕتۍ از رسول کریم صلی اللہ تعالیٰ علیہ وسلم محبت۔ اگر یِمن قیادت پنٕنۍ زِٹھۍ چھِ کران گُزٲرِش، یِم یِن برونٛٹھ کُن، یِم یِن یتھ جلسس گاڑِ پتھ کُن، تاکہِ یتھ روزِ مُکمل ادب تہِ، تعظیٖم تہِ، احترام تہِ۔ اور اسہِ روٗد الحمدللہ برابر رشمل صٲبنہِ پٮ۪ٹھ وُنِس تام جلوٗس اصل پٲٹھۍ، ڈسپلن تہِ روٗد، امن تہِ روٗد اور الحمدللہ محبتُک پیغام تہِ اظہار تہِ کوٚر اسہِ۔ بہٕ کرٕ یِہوٚے بیٚیہِ گُزٲرِش، برائے کرم پننٮ۪ن یِمن بُزرگن، یِمن ووٚنُم زُو، یِم یِن پتھ کُن گاڑِ، یِمن نوجوانن اللہ تعالیٰ پوشنٲیِو یہِ محبت، پوشنٲیِو محبت، مگر تُہۍ یِیِو قیادتس پتھ کُن روٗزِو، تاکہِ جلسس روزِ قیادت، یُس اسہِ سُنی اہل اعتقادن ہٕنٛز تنظیٖم ادارٕ چھِ، امچی قیادت روزِ۔ برائے کرم یہِ تھٲیِو تُہۍ برقرار۔ بہٕ پرٕ نعت شریف، سٲری دیٖزیو ساتھ، کیٛازِ تۄہہِ چھو خبرٕے، اسہِ چھُ پتہٕ جمعہ تہِ پرٕنۍ، کالچن چھُ بیٚیہِ شامن پروگرام، اور تُہۍ تہِ کھوٗلِو رژھا نبی سٕنٛز محبت یہِ زبان، تُہۍ نِیِو سانہِ آواز کھۄتہٕ گژھِ تُہنٛز آواز آسٕنۍ۔ کروا انشاءاللہ؟ اَسہِ چھُ لالس سان سونُے عیٖد میٖلاد۔ اَسہِ چھُ لالس سان سونُے عیٖد میٖلاد۔ نازنیٖنس ماہ جبیٖنس عیٖد۔ نازنیٖنس ماہ جبیٖنس عیٖد دٔگۍ۔ چار پالک کتھ کرنے زاو ییٚلہِ شاہِ عرب۔ چار پالک کتھ کرنے زاو ییٚلہِ۔ ؤسۍ تارے تسلانہٕ أسۍ تہِ زُو وتھ۔ ؤسۍ تارے تسلانہٕ أسۍ تہِ۔ اَسہِ چھُ لالہٕ سال سونُے عیٖد۔ اَسہِ چھُ لالہٕ سال سونُے۔ گاڑِ وٲلِس چھِ یِوان گُزٲرِش کرنہٕ، لوٚت لوٚت پَکہِ۔ جلسس ما گونٲیِن کینٛہہ۔ اَسہِ چھُ لالس سال سونُے۔ نازنیٖنس ماہ جبیٖنس سیٖنہٕ دٔدۍ۔ نازنیٖنس ماہ جبیٖنس۔ نیرِ از سردار اُمت، خانہٕ خبرے اُمتس۔ نیرِ از سردار اُمت، خانہٕ خبرے۔ کیازِ جایہِ جایہِ چھِ انتظارس قاتل کی۔ جایہِ جایہِ چھِ انتظارس چشمہٕ دیٖدہ وتراوہوس۔ اَسہِ چھُ لال سال سونُے عیٖد میٖلاد۔ یہِ اوس قاضی غلام محمد رحمت اللہ تعالیٰ سٕنٛدِ وقتہٕ یِم بُزرگ پران۔ انشاءاللہ یتھ چھِ روحٲنی قیادت تِہنٛز تہِ۔ اَسہِ چھُ لالس سال سونُے عیٖد میٖلاد۔ نازنیٖنس ماہ جبیٖنس سیٖنہٕ دٔدمٕتۍ۔ نازنیٖنس ماہ جبیٖنس۔ اَسہِ چھُ لالس سال سونُے عیٖد میٖلاد۔ اَسہِ چھُ لالس سال سونُے عیٖد میٖلاد۔ نازنیٖنس۔ حسینس، ماہ جبینس۔ اللہ تعالیٰ کٔرِنۍ یِمن دُکاندارن، محلہٕ والٮ۪ن یٲری۔ یُس یتھ رسول کریم صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِ جلوسس، چاہے سنگتر، چاہے مِٹھٲے، چاہے لڈو، چاہے کھٔزٕر چھُ بٲگراوان۔ تِکیازِ یہِ چھُ اللہ تعالیٰ سُنٛد سنت، قسم با خدا، مستند کتاب چھِ گواہ۔ ییٚمہِ ساتہٕ رسول کریم صلی اللہ تعالیٰ علیہ وسلم ماجہِ تھنہٕ پیوٚو، اللہ تعالیٰ ہن کٔر عربہٕ کٮ۪ن باغن، کھٔزٕر کُلٮ۪ن بغیر موسم کھٔزٕر۔ کائناتس بٲگرٲیِن کھٔزٕر۔ اس لیے چھِ آز تہِ مولہٕ وٲلۍ، محبت وٲلۍ، عاشقانِ رسول صلی اللہ تعالیٰ وسلم، آز چھِ یِم کران یِمن مہمانانِ رسولن پنٕنۍ یِم نذرانہٕ پیش۔ آز چھُ لال سہل عیٖد میٖلاد، نازنیٖنس ماہ جبیٖنس۔ آ، بہٕ کرا رسول نازنیٖنس، آز چھُنا رسول کریٖمس میٖلاد، آز چھُ رحمت بٲگراوُن۔ تَلہٕ حظ ؤنِو اَمہِ آیہِ۔ دوٚپُس، بہٕ آسَے بے نوا بردار، کرم کر یا رسول اللہ۔ بہٕ آسَے بے نوا بردار، کرم کر یا رسول اللہ۔ ہزار لَتہٕ چھُس مُژر تنبا، کرم کر یا رسول اللہ۔ ہزار لَتہٕ چھُس مُژر تنبا، کرم کر یا رسول اللہ۔ نظر کر یا رسول اللہ، رحم کر یا رسول اللہ۔ کرم یاری سلم کاری، کرم یاری سلم کاری۔ تَلہٕ حظ کٔمِس کٔمِس، تَلہٕ حظ کٔمِس کٔمِس۔ اَتھ تُلِو تھوٚد۔ کرم یاری سلم کاری، کرم یاری سلم کاری۔ ولم یکبار بیماری، ولم یکبار بیماری۔ بنا کری چھِ ساے مُضطر، کرم کر یا رسول اللہ۔ بنا کری چھِ ساے مُضطر، کرم کر یا رسول اللہ۔ بہٕ آسَے بے نوا بردار، کرم کر یا رسول اللہ۔ ہزار لَتہٕ چھُس مُژر تنبا، کرم کر یا رسول اللہ۔ تٔمِس کیٛاہ غم ییٚمِس یاوَر، تٔمِس کیٛاہ غم ییٚمِس یاوَر۔ چھُ در دُنیا و در محشر، چھُ در دُنیا و در محشر۔ ژےٚ ہیوٗ غمخوار پیغمبر، کرم کر یا رسول اللہ۔ شاباش، ژےٚ ہیوٗ غمخوار پیغمبر، کرم کر یا رسول اللہ۔ ہزار لَتہٕ چھُس مُژر تنبا، کرم کر یا رسول اللہ۔ بہٕ آسَے بے نوا بردار، کرم کر یا رسول اللہ۔ فدا سپداے ندا بوزو، فدا سپداے ندا بوزو۔ ندا بہرِ خدا بوزو، صدا بہرِ خدا بوزو۔ ژٕ چھُکھ شاہ گدا بار، کرم کر یا رسول اللہ۔ ژٕ چھُکھ شاہ گدا پرور، کرم کر یا رسول اللہ۔ آقا کا میلاد آیا، آیا۔ آقا کا میلاد آیا، آیا۔ زور زور، آقا کا میلاد آیا، آیا۔ وٕچھِو، واللہ، واللہ، واللہ۔ ابو لہبن کٔر، ییٚلہِ ثویبہن دوٚپنس، بٲیِس زاوُے نیٚچوٗ، پنٛجہِ سۭتۍ کوٚرُن یہِ تُجُن اَتھس منٛز۔ دوٚپنس، گژھ ژٕ آزاد۔ پتہٕ ییٚلہِ خوابس منٛز آو وٕچھنہٕ، دوٚپنس، ژےٚ سۭتۍ کیٛاہ آو کرنہٕ؟ دوٚپنکھ، ہے، عذابس منٛز چھُس مُبتلا۔ بہٕ چھُس نارس دزان، صرف چھُس نِندٕر وارِ دۄہ مےٚ میلان عذابس تخفیف۔ ییٚمہِ اونٛگجہِ سۭتۍ چھُم یِوان آبہٕ قطرٕ تراوتھ چھِ۔ وجہ کیٛاہ؟ ثویبہ کٔرٕم آزاد۔ بہٕ چھُسے ونان، تٔمۍ بنوو اونٛگجہِ تُجُن تھوٚد، دوٚپُن، گژھ خوشی منٛز آزاد۔ آز چھِ أسۍ پننہِ نرِ لہراوان۔ اُمید چھِ انشاءاللہ اَسہِ تہِ کرِ پروردگار أہنٛدِس رحمتس امید۔ کرم کر یا رسول اللہ، نظر کر یا رسول اللہ۔ کڑم وبرس تہٕ بیگانس، کڑم۔ مےٚ کر ہر فاترم پانہٕ، مےٚ کر ہر بنا کر کر برم گفتار کر۔ اللہ گناہ کر کر برم گفتار کرم کر یا رسول اللہ، نظر کر یا رسول اللہ، رحم کر یا رسول اللہ۔ اونچے میں اونچا نبی کا جھنڈا۔ چند کریو کھڑا، اونچے میں اونچا نبی کا جھنڈا، عظمت والا نبی کا جھنڈا، برکت والا نبی کا جھنڈا، امن والا نبی کا جھنڈا، محبت والا نبی کا جھنڈا، سب کا پیارا نبی کا جھنڈا، ہر گھر میں لہراؤ پکارو اللہ، یا رسول اللہ، پکارو یا رسول اللہ، یا حبیب اللہ، پکارو یا رسول اللہ، یا حبیب اللہ۔ سرکار کی آمد، سرکار کی آمد، مرحبا۔ سرور کی آمد، مرحبا۔ سردار کی آمد، مرحبا۔ سرکار کی آمد، مرحبا۔ سرور کی آمد، مرحبا۔ دیکھو میرے نبی کی شان۔ بچہ بچہ ہے قربان۔ جوانو، ہاتھ کھڑے ساری کھڑا۔ دیکھو میرے نبی کی شان۔ بچہ بچہ ہے قربان۔ آقا کا میلاد آیا، آیا، آقا کا میلاد آیا، آیا۔ اور جھوم جاؤ، آقا کا میلاد آیا، آیا، آقا کا میلاد آیا، آیا۔ رحمت کا پیغام لایا، لایا۔ رحمت کا پیغام لایا، لایا۔ عظمت والا نبی کا جھنڈا، رفعت والا نبی کا جھنڈا، جان سے پیارا نبی کا جھنڈا، سب سے اعلیٰ نبی کا جھنڈا۔ ییٚلہِ نبی صٲبُن جھنڈٕ چھُ اعلیٰ، تیٚلہِ گٔے نرِ سارنٕے کھڑا کرنہٕ۔ سب سے اعلیٰ نبی کا جھنڈا، رفعت والا نبی کا جھنڈا، جان سے پیارا نبی کا جھنڈا۔ سُہ کوٚٹ ووٚٹ چھا سارنٕے اَسہِ؟ سارنٕے چھا؟ أسۍ چھِ اَتھ تَمی آیہِ۔ جان سے پیارا نبی کا جھنڈا، گھر گھر میں لہراؤ پکارو یا رسول اللہ، یا حبیب اللہ، پکارو یا رسول اللہ، یا حبیب اللہ۔ سرکار کی آمد، سرکار کی آمد، مرحبا۔ سرور کی آمد، مرحبا۔ سردار کی آمد، مرحبا۔ سرکار کی آمد، مرحبا۔ سرکار کی آمد، مرحبا۔ سرور کی آمد، مرحبا۔ سردار کی آمد، مرحبا۔ سردار کی آمد، مرحبا۔ مکی کی آمد، مرحبا۔ مکی کی آمد، مرحبا۔ مدنی کی آمد، مرحبا۔ مدنی کی آمد، مرحبا۔ عربی کی آمد، مرحبا۔ عربی کی آمد، مرحبا۔ ہاشمی کی آمد، مرحبا۔ ہاشمی کی آمد، مرحبا۔ عربی کی آمد، مرحبا۔ عجمی کی آمد، مرحبا۔ بولو مرحبا، بولو مرحبا، بولو مرحبا، بولو مرحبا، بولو مرحبا، بولو۔ یِمن مٮ۪وٕ چھُ بٲگراوُن، برائے کرم کرٕ بہٕ تِمن گُزٲرِش، بۄن ؤسِتھ اگر بچن۔ تھوڑا بہٕ مہربٲنی کٔرِتھ۔ اللہ تعالیٰ کٔرِنو قبوٗل، پروردگار تھٲوِنو میون کٔرِنو قبوٗل۔ آقا میلاد آیا، آیا۔ آقا کا نبی صٲبُن میلاد مناوان، اَسہِ چھُ نبی صٲب کھیٛاوان تہِ تہٕ چاوان تہِ۔ بے شک۔ أسۍ چھِ گرِ فاقے نیران، مگر وتہِ وتہِ چھُ اَسہِ نبی صٲبُن میلاد کھیٛاوان تہِ تہٕ بے شک، بے شک۔ آقا کا میلاد۔ زورٕ ؤنِو، آقا کا میلاد۔ آقا کا میلاد۔ رحمت کا پیغام۔ اَتھٕ کٔرِو سٲری پتھ کُن تہِ کھڑا کٔرِو سٲری اَتھٕ۔ آقا کا میلاد۔ آقا کا میلاد۔ رحمت کا پیغام۔ رحمت کا پیغام۔ عظمت والا نبی کا جھنڈا، برکت والا نبی کا جھنڈا، رفعت والا نبی کا جھنڈا، جان سے پیارا نبی کا جھنڈا، سب سے اونچا نبی کا جھنڈا، سب سے اعلیٰ نبی کا جھنڈا، رفعت۔ محبت والا، جان سے پیارا، ہر گھر میں لہرائے پکارا، یا رسول اللہ، یا حبیب اللہ۔ قرآن نُنہٕ جاو صبح، صبح۔ قرآن نُنہٕ جاو صبح، صبح۔ جان گھر ژاو صبح، صبح۔ جان گھر ژاو صبح، صبح۔ آمنان خان مول قدرتن پاک مول۔ آمنان خان مول قدرتن پاک مول۔ نوران ہتو صبح، صبح۔ نوران ہتو صبح، صبح۔ جانان گھر ژاو صبح، صبح۔ آمنس مبارک، مبارک۔ آمنس مبارک، مبارک۔ عاشق بھائی، سٲری عاشق بھائی، زور زور۔ آمنس مبارک، مبارک۔ نوٗرِ پوٗر پٮ۪ٹھٕ آو صبح، صبح۔ جانان گھر ژاو صبح، صبح۔ ملکن چھِ شٲدی، فلکن منادی۔ ملکن چھِ شٲدی، فلکن منادی۔ حورو تہِ بُرژاو صبح، صبح۔ حورو تہِ بُرژاو صبح، صبح۔ اللہ جانان گھر ژاو صبح، صبح۔ نوٗر ہر بن نوٗر شمع بن ہے۔ نوٗر چھِ ہر بن نوٗر شمع بن ہے۔ نوٗرِ مہراز آو صبح، صبح۔ نوٗرِ مہراز آو صبح، صبح۔ جانان گھر ژاو صبح، صبح۔ جانان گھر ژاو صبح، صبح۔ آے بنہِ مدد بارانِ رحمت، آے بنہِ بارانِ رحمت۔ فرشس تہِ خۄدا آو صبح، صبح۔ فرشس تہِ خۄدا آو صبح، صبح۔ حیوان جانور آے در بخدا۔ حیوان جانور آے در بخدا۔ عاشقو سٲری ؤنِو، عاشق ؤنِو سٲری۔ حیوان جانور آے در بخدا۔ ترجمان سون آو صبح، صبح۔ ترجمان سون آو صبح، صبح۔ جانان گھر ژاو صبح، صبح۔ وقتِ ولادت آدم صادق، وقتِ ولادت آدم صادق۔ ہاے گٹہٕ ژٔجہِ تہٕ گاش آو صبح، صبح۔ ہاے گٹہٕ ژٔجہِ تہٕ گاش آو صبح، صبح۔ جانان گھر ژاو صبح، صبح۔ مرض دارن شفا، بنہِ دادٮ۪ن دوا۔ مرض دارن شفا، بنہِ دادٮ۪ن دوا۔ مشکل کشا آو صبح، صبح۔ مشکل کشا آو صبح، صبح۔ جانان گھر ژاو صبح، صبح۔ آز لولہٕ والٮ۪ن پردٕ کوٚر مالہِ۔ بٲگران صُبحٲے صُبحٲے۔ اکھ سوٚن بٲگران صُبحٲے صُبحٲے۔ غم ترٛاو ژٕ مُشتاق آو شاہی میٖرا۔ غم ترٛاو ژٕ مُشتاق آو شاہی مولا۔ غم ترٛاو ژٕ مُشتاق آو شاہی مولا۔ بوٚڑ خریٖدار آو صُبحٲے صُبحٲے۔ بوٚڑ خریٖدار آو صُبحٲے صُبحٲے۔ گرٕ ژاو صُبحٲے صُبحٲے۔ یا رسول اللہ کا نعرہ سے کس کس کو پیار ہے؟ کس کس کو پیار ہے؟ جس نے یہ نعرہ لگایا اس کا بیڑا، اس کا بیڑا۔ آقا کا میلاد آیا، آقا کا میلاد آیا، آقا کا میلاد آیا۔ امن کا پیغام۔ سون نبی چھُ امن ہٮ۪تھ آمُت، چھُنا آمُت؟ أسۍ گژھو جلسس منٛز امن قٲیِم کرٕنۍ، گژھو نا؟ أسۍ گژھو لولہٕ سان تہٕ محبت سان واپس یہِ شیٖرِتھ یہِ دربارس منٛز واتٕنۍ۔ ضروٗر، ضروٗر۔ غلط نعرٕ یِن نہٕ دِنہٕ کینٛہہ، غلط نعرٕ یِن نہٕ پرنہٕ کینٛہہ۔ بہٕ تھاوٕ توقع انشاءاللہ۔ محبت سان، لولہٕ سان انشاءاللہ۔ ییٚتٮ۪ن چھُ ہسپتال، یِہنٛدِ خٲطرٕ یی انشاءاللہ دعا کرنہٕ۔ آقا کا میلاد آیا، آیا۔ آقا کا میلاد آیا، آیا۔ رحمت کا پیغام آیا، آیا۔ رحمت کا پیغام آیا، آیا۔ عظمت والا نبی، عظمت والا نبی کا جھنڈا، رفعت والا، عظمت والا نبی کا جھنڈا، رفعت والا نبی کا جھنڈا، برکت والا نبی کا جھنڈا، شان سے پیارا نبی کا جھنڈا، گھر گھر میں لہراؤ، پکارو یا رسول اللہ، یا حبیب اللہ، پکارو یا رسول اللہ، یا حبیب اللہ۔ سرکار کی آمد، سرکار کی آمد۔ پروردگار عالمین، یِم ہسپتالن منٛز ییٚتٮ۪ن بٮ۪مار یِمن شفا۔ یُس یَس پریشٲنی سۄ کٔرٕس دوٗر۔ آمین۔ ییٚتٮ۪ن بٮ۪مارن شفا۔ آمین۔ اَسہِ چھِ قاضی احمد یاسر صٲبس والدین محترم بٮ۪مار۔ پروردگار سوٗزتس شفا۔ آمین۔ پروردگار شفای عاجل عطا۔ آمین۔ آقا کا میلاد آیا، آیا۔ آقا کا میلاد آیا، آیا۔ رحمت کا پیغام لایا، لایا۔ رحمت کا پیغام لایا، لایا۔ محبت کا پیغام لایا، لایا۔ محبت کا پیغام آیا، آیا۔ محبت کا پیغام لایا، لایا۔ تار چھُ بۄن ییٚتٮ۪ن، برائے کرم یِم گاڑِ پٮ۪ٹھ تِم روزن بۄن پَہن۔ آقا کا میلاد آیا، آیا۔ رحمت کا پیغام لایا، لایا۔ عدل کا پیغام لایا، لایا۔ ییٚتٮ۪ن چھُ اَسہِ اَکھ طریٖقہٕ روٗدمُت ہمیشہِ سلام پَرنُک۔ سلام پران پران گُزرو ییٚتٮ۪ن أسۍ۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات علیک، صلوات علیک، صلوات علیک۔ البدر علينا من أنت شمس، أنت بدر، أنت نور فوق نور، أنت إكسير الوفاء، أنت مصباح الصدور، يا نبي عليك يا رسول سلام عليك، يا حبيب سلام عليك، صلوات الله عليك، صلوات الله عليك، والوالدین۔ روضک صافی المبارک وردنا یوم النشور۔ سلام علیک یا رسول، سلام علیک یا حبیب، سلام علیک، صلوات اللہ علیک، سلام۔ بہارس حض آمینس مبارک، جنت تہندِ نوٗر سپُد نارس حض آمینس مبارک۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک۔ یا محمد شان اللہ، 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 یا محمد شان اللہ۔ آقا کا میلاد آیا، آیا۔ بولو، امن کا پیغام، امن کا پیغام۔ آقا کا میلاد آیا، آیا۔ أسۍ چھِ میلاد ہاونہِ آمٕتۍ کٔمِس؟ رسوٗلِ خۄدایَس۔ اکھ چھِ أسۍ ہاوان خۄدایَس تہٕ بیٚیہِ خۄدایہِ سٕنٛدِس۔ أسۍ چھِنہ امن وٲلۍ، أسۍ چھِنہ لولہٕ وٲلۍ تہٕ محبت وٲلۍ۔ اَسہِ چھُ امنُک پیغام تہِ، چھُنہ؟ تیٚلہِ ؤنِو سٲری، آقا کا میلاد آیا، آقا کا میلاد آیا، داتا کا میلاد آیا، محبت کا پیغام لایا، لایا۔ محبت کا پیغام لایا، لایا۔ امن کا پیغام لایا، لایا۔ عظمت والا نبی کا جھنڈا، عظمت والا نبی کا جھنڈا، رفعت والا نبی کا جھنڈا، جان سے پیارا نبی کا جھنڈا۔ لہراؤ پکارو یا رسول اللہ، یا رسول اللہ، پکارو یا رسول اللہ، یا رسول اللہ، پکارو یا رسول۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات علیک، صلوات۔ یا ما چونُے جلوٕ پیوٚو آسمان تہٕ زٔمیٖن نوٚن گوٚو، تَمہِ نوٗرٕ پرٛزلے تارٕ حض آمینس مبارک۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات اللہ علیک، صلوات اللہ علیک۔ نہ اوس آدم تہٕ حوا ییٚلہِ اوس نوٗر چون پیدا، تَمہِ پتہٕ بنے زوٗن تہٕ تارٕ حض آمینس مبارک۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات اللہ علیک، صلوات اللہ علیک۔ یا رسول اللہ کے نعرہ سے کس کس کو پیار ہے؟ تو تمہِ آیہِ ؤنِو، کس کس کو پیار ہے؟ کس کس کو پیار ہے؟ جس نے یہ نعرہ لگایا اس کا بیڑا، اس کا بیڑا کار قیامت، کار قیامت، اول قیامت، آخر قیامت، ظاہر قیامت، باطن قیامت، نور قیامت، شفیع قیامت۔ بولو مرحبا۔ بولو مرحبا۔ سارے چھُ معلوٗم، جمعہ نمازِ پٮ۪ٹھ چھُ اکثر علماہن گژھُن الگ الگ، الگ الگ مقامن پٮ۪ٹھ وَسن۔ لاسٹس تامَتھ آسن کینٛہہ علماء موجود أسۍ۔ انشاءاللہ مےٚ دِیِو اجازت، بہٕ نیرٕ ییٚتہِ پٮ۪ٹھ۔ باقٕے کرو أسۍ سیرت کمیٹی، ادارہ تحقیقات اسلامی اسلام آباد، یِمن کرو أسۍ سارنٕے گُزٲرِش، امن سان یِتھ کٔنۍ یوٚتام جلوٗس روٗد، یہِ گژھِ ریٖشی صٲبنہِ دربارس تام۔ أتھۍ طریٖقس منٛز امن سان روزُن۔ تِمن یۄس ذمہٕ دٲری، تِم نِباون پنٕنۍ ذمہٕ دٲری۔ اللہ تعالیٰ تھٲیِو تۄہہِ تہِ سلامت، نٔیِس ؤریَس تام اللہ تعالیٰ تھٲیِو اَسہِ تہِ سلامت۔ فیاض صٲبَس دِمو۔ نعرہ تکبیر، نعرہ رسالت، نعرہ رسالت، سرکار کی آمد، سردار کی آمد، دلبر کی آمد، رہبر کی آمد، منٹھار کی آمد، اول کی آمد، آخر کی آمد، ظاہر کی آمد، باطن کی آمد، رؤوف کی آمد، رحیم کی آمد، آقا کی آمد، آقا کی آمد، سب جھوم کے بولو، کے بولو، چھوڑو، قبر خانہ چھوڑو، گھبرانا چھوڑو، آقا کی آمد، داتا کی آمد، مولا کی آمد، بلکہ کی آمد، رہبر کی آمد، دلبر کی آمد، دلبر کی آمد، آقا کی آمد، منٹھار کی آمد، رہبر کی آمد، بشیر کی آمد، نذیر کی آمد، مزمل کی آمد، مبشر کی آمد، سچے کی آمد، نذیر کی آمد، بشیر کی آمد، شہیر کی آمد، ظہیر کی آمد، ولی کی آمد، دلارے کی آمد، پیارے کی آمد، طٰہٰ کی آمد، یاسین کی آمد، اے نور کی آمد، پر نور کی آمد، پر نور کی آمد، غیور کی آمد، حضور کی آمد، ماخذ اسرار کی آمد، منبع انوار کی آمد، شہ ابرار کی آمد۔ ارے یار، محبت سے بولو نا، محبت سے بولو۔ یہ وہ دن ہے جس دن پہلا انسان 25 سال کی عمر میں جس نے 40 سال کی وڈو کے ساتھ نکاح کیا، یہ انسانیت کا پہلا درس تھا محمد کا۔ اس لیے آج کا دن امن کا دن ہے، آج کا دن انسانیت کی بقا کی خاطر ہے، آج کا دن انسانیت کی دوام کے لیے ہے۔ اس لیے محبت اور عقیدت کے ساتھ اپنی عقیدت کا اظہار کرو۔ نعرہ تکبیر، نعرہ رسالت، نعرہ حیدری، دامن رسول میں جان بھی قبول ہے، دامن رسول میں، دامن رسول میں۔ آج یوم ولادت ہے محمد کا، محمد کا۔ آج یوم ولادت ہے محمد کا، محمد کا۔ پروردگار عالمین، یِم اتھٕ دٲرِتھ یِہِنٛدۍ حاجت روا۔ اے مالک الملک خداے، یِم ماجہِ بیٚنہِ اتھٕ دٲرِتھ یِہِنٛدۍ حاجت روا۔ شیخ محدث دہلوی علیہ رحمہ چھُ لیکھان، شیخ محدث دہلوی زٲنِو نا، بہٕ نہ چھُس روزان ہوٚتہِ حظ لیبیاہس منٛز، تُہۍ چھِو نہٕ زن بوزٲنی، بہٕ چھُس بٹنگ روزان اسلام آباد کِس روحس منٛز، بوٗزِو۔ شیخ محدث دہلوی وہ علمی حیثیت ہے جس کے زمانے میں عرب و عجم 80% علماء اپنی سند کرتے تھے۔ اسی عالم نے کہا، میلاد کے جلسے میں سب سے کم تر حاجت بے اولادوں کو اولاد ملتا ہے۔ پروردگار، بے اولادن اولاد، از بے اولادن اولاد، مولا از بیمارن شفا، از دٲدۍ لدن دادن شفا، مرض دارن مرضن شفا، قرض دارن قرضن ادا۔ مدنی مامی سا ؤنِو۔ چھُ قٲضۍ صٲبُن لٔڑکہٕ، لۄکُٹ بچہٕ۔ دَپان، یہِ دی نعرٕ زٕ، تُہۍ دیٖزیو جواب۔ نعرہ تکبیر۔ اللہ اکبر۔ نعرہ رسالت۔ یا رسول اللہ۔ جزاک اللہ۔ آمد مصطفیٰ، مرحبا۔ آمد مصطفیٰ، مرحبا، مرحبا۔ دلبر و دلربا، مرحبا، مرحبا۔ رہبر و رہنما، مرحبا، مرحبا۔ رہبر و رہنما، مرحبا، مرحبا۔ میلاد آنے والا، میلاد آنے والا، خبر وٲژمٕژ چھِ گام و شہر۔ عاشقو دعا کوٹ دار، از چھُنا میلاد خیر البشر۔ نعرۂ تکبیر، نعرۂ رسالت۔ نور والا آیا ہے، اے سارے عالم میں دیکھو کیسا نور چھایا ہے۔ الصلاۃ والسلام علیک یا رسول اللہ، الصلاۃ والسلام علیک یا حبیب اللہ۔ سرکار کی آمد، دلدار کی آمد، حضور کی آمد، نور کی آمد، مکی کی آمد۔ سب مل کر بولو، دیوانہ بولو، ذرا اونچا بولو، پیچھے والے بھی بولو، ہاتھ اٹھا کے بولو۔ سرکار کی آمد، شب تلک کے چاند تارے جھلملا کے جائیں گے۔ ہم مناتے جائیں گے۔ نور والا آیا ہے، بولو بولو نور والا، سب مل کر بولو نور والا آیا ہے، نور لے کر آیا ہے۔ سارے عالم میں یہ دیکھو کیسا نور چھایا ہے۔ الصلاۃ والسلام علیک یا رسول اللہ، الصلاۃ والسلام علیک یا حبیب اللہ۔ کی آمد، رسول کی آمد، حضور کی آمد، نور کی آمد، مکی کی آمد، نبی کی آمد، احمد کی آمد، احمد کی آمد۔ مل کر بولو، نہ چھوڑو، ذرا اونچا بولو، دیوانہ بولو، مستو بولو۔ سرکار کی آمد، رسول کی آمد۔ تیرے نسل پاک میں ہے بچہ نور کا، تیرے نسل پاک میں ہے بچہ بچہ نور کا۔ تو ہے عین نور، تیرا سب گھرانہ نور کا۔ نور والا، بولو بولو نور والا، دیوانہ بولو نور والا آیا ہے، نور لے کر آیا ہے۔ سارے عالم میں یہ دیکھو کیسا نور چھایا ہے۔ الصلاة والسلام عليك يا رسول الله، الصلاة والسلام عليك يا حبيب الله. الله على نور، کزو شد نور ها پیدا، زمین از حب او ساقی، فلک در عشق او شیدا. شاباش، شاباش۔ بلند کریو جبر گورو، ولو نورو، ولو نورو۔ نبی چھُ بوزان، اگر پنٕنۍ دِلن منٛز حال ٲسِو، یِم بٲیِو کائنات کِس رسول کریمس۔ ابو لہبن بنوو میلاد، ابو لہبن بنوو خوشی، تٔمِس میلیو ژٔنٛدٕروارِ دۄہ نجات۔ مگر یُس وۄنۍ عاشقِ رسول آسہِ، یُس وۄنۍ اُمتی نبی آسہِ، یُس وۄنۍ دیوانِ نبی آسہِ، اللہ ییٚلہِ نبی سُنٛد دیوان میلاد بنایہِ، رٲضۍ گژھٮ۪س کائناتُک نبی محمد۔ سٲری ؤنِو میانیو جوانو، بلند کریو جبر گورو، ولو نورو، ولو نورو، تلے چھمنا شلے ژورو، ولو نورو، ولو نورو۔ شاباش، تُہۍ تھٔکِو، مگر بوزان چھُ کائناتُک نبی۔ ارے میرے جوانو، دل دینا تو نبی کو دینا۔ بولو، دل دینا تو نبی کو، عشق کرنا تو نبی سے، پیار کرنا تو نبی سے کر۔ اللہ، جب تو نبی کا دیوانہ بن جائے گا تو دنیا میں بھی کامیاب ہے اور آخرت میں بھی کامیاب ہے۔ علامہ اقبال رحمۃ اللہ علیہ دوٚپُن، کی محمد سے تو میرے تو ہم تیرے۔ سٲری ؤنِو جوانو، کی محمد سے تو ہم تیرے ہیں، یہ جہاں چیز ہے کیا، لوح و قلم تیرے۔ بلند کریو جبر گورو، ولو نورو، ولو نورو، چھمنا شلے ژورو، ولو نورو، ولو نورو۔ اول آخری در جلوۂ واللہ اوس نہٕ، یعنی ییٚلہِ نہٕ کینٛہہ اوس، تیٚلہِ اوس نوٗرِ نبی محمد۔ اللہ، وہ جو نہ تھے تو کچھ نہ تھا، وہ جو نہ ہو تو کچھ نہ۔ جان ہے تو جہان کی، جان ہے تو۔ توے وَنان عاشق، اول آخری در جلوۂ واللہ اوس نہٕ، ہو اللہ تو ظہورو، ولو نورو۔ بلند کریو جبر گورو، نورو۔ نعرۂ تکبیر، نعرۂ رسالت، نعرۂ رسالت، عید میلاد النبی، عید میلاد النبی، عید میلاد النبی۔ ییٚتٮ۪تھ چھِ ادارۂ تحقیقات الاسلامیہس، یِم تتھ زمانس منٛز واریاہس ٹایمس سیکرٹری روٗدۍ، مرحوم محمد عبداللہ حاجی صٲب، پروردگار عالمین کٔرِن تِہنٛز قبر پُرنوٗر۔ رب کٔرِن تِمن سارنٕے ہٕنٛز قبرٕ پُرنوٗر، یِمو علم کِس باغس لول بوٚر، علمُک باغ سگنو۔ پروردگار عالمیٖنہ تِمن منٛز سرِ فہرست شہید امت ڈاکٹر قاضی نثار علیہ رحمت و رضوان، تِہُنٛد بابہٕ صٲب، تِہنٛدِس بابہٕ صٲب سُنٛد بابہٕ صٲب، بیٚیہِ یِمو تہِ یہِ گُلزارِ حضرت نبی لولاک صلی اللہ علیہ وسلم سگنو، تِمن سارنٕے خداوندِ کریمہ اکھ واتناوُکھ ییٚمہِ مجلس ہُنٛد ثواب، بیٚیہِ واتناوُکھ ثواب سورۃ الفاتحہ۔ سیدنا محمد، محمد وبارک وسلم۔ الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم۔ یور گژھِ کرُن بیٚیہِ، یور گژھِ کرُن بیٚیہِ۔ العالمين. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن محمد وأصحاب سيدنا محمد وبارك وسلم عليه. پروردگار عالمین، یِہنٛدِس حقس منٛز اَسہِ کوٚر خدایا، تِم کرُکھ غریقِ رحمت۔ پروردگارا، سٲنۍ اسلاف کرُکھ غریقِ رحمت۔ یا ربا، یِمن محلن ہٕنٛدۍ اسلاف کرُکھ غریقِ رحمت۔ پروردگار عالمین، امواتن کر مغفرت۔ یا ربا، ییٚمہِ جماعت کٮ۪ن امواتن کر مغفرت۔ پروردگار عالمین، مؤمن مسلمان امواتن کر مغفرت۔ پروردگار عالمین، ولکھ تِم پننہِ رحمت سۭتۍ۔ پروردگارا، تِمن کر تمیُک عالم جان۔ خدایا، اَسہِ کر یہِ دُنیٲیی عالم جان۔ پروردگار عالمین، منگان چھِ از ییٚمہِ میلاد کہِ پاسہٕ خدایا، از سٲنۍ حاجات روا۔ ربا، از سٲنۍ پینڈنگ حاجات روا۔ ربا، از سٲنۍ پیچیدٕ حاجات روا۔ پروردگارا، کورِ مالٮ۪ن پردٕ پوشی۔ ربا، عیال بارن برکتِ غٲبی۔ ربا، تنگ دستن وسعتِ رزق۔ ربا، بے روزگارن سوز روزگار۔ پروردگارا، لا اولادن سوز اولاد۔ پروردگار عالمین، یِم یتھ مبارک جلسس منٛز چاہے پیدل چھِ، چاہے گاڑٮ۪ن منٛز چھِ، خدایا، یِہُنٛد پکُن کر قبوٗل۔ ربا، یِہُنٛد ٲسہٕ سۭتۍ ونُن کر قبوٗل۔ پروردگارا، سٲنۍ نعت کر قبوٗل۔ پروردگارا، سٲنۍ درود و سلام کر قبوٗل۔ پروردگار عالمین، سون یہِ گلین منٛز ٹٲٹھِس پیغمبر سُنٛد بیٚیہِ تِہنٛدِ تذکرٕ مبارکٕچ رینوویشن، پروردگارا، یہِ کر قبوٗل۔ پروردگارا، یہِ قبوٗل کٔرِتھ، خداوندِ کریٖمہ، یِم تہِ سٲنۍ حاجات، تِم حاجات روا۔ پروردگارا، از ییٚمہِ مجلس ہٕنٛدۍ حاجات روا۔ ربا، از یِمن محلن ہٕنٛدۍ حاجات روا۔ پروردگارا، مسلمانن ہٕنٛدۍ حاجات روا۔ پروردگارا، از اسلامس بہار۔ پروردگار عالمین، تمام عالم اسلامس بہار۔ ربا، ہاو خلافتُک بہار۔ پروردگار عالمین، ہاو مسلمانن ہٕنٛدِ اتحادُک بہار۔ پروردگار عالمین، ہاو مسلمانن ہٕنٛدِ شوکتُک بہار۔ پروردگارا، ہاو مسلمانن ہٕنٛدِ قوتُک بہار۔ پروردگار عالمین، أمِس قوت وٲلِس پیغمبر سُنٛد ربِ کردگارا شان اوٚنمَے وسیلہٕ۔ پروردگار عالمین، سٲنۍ شانِ گمشدہ کر بحال۔ ربِ کردگارا، سٲنۍ شانِ گمشدہ کر بحال۔ پروردگار عالمین، مسلمانن ہٕنٛز شوکت کر بحال۔ پروردگار عالمین، مسلمانن ہٕنٛز رفعت کر بحال۔ پروردگارا، مسلمانن ہٕنٛز بلندی کر بحال۔ ربِ کردگارا، مسلمانن ہٕنٛز بلندی کر بحال۔ پروردگار عالمین، مسلمانن سوز سۄ قیادت۔ ربِ کردگارا، یِمن اسلامُک درد آسہِ، یِمن مسلمانن ہُنٛد درد آسہِ، یِمن مسلمان آسن وسہِ وٲنِج۔ ربا، یِمن مسلمانن ہُنٛد آسہِ وسہِ وٲنِج۔ پروردگارا، مسلمانن ہٕنٛدِس آبِ روز حفاظت۔ ربِ کردگارا، سٲنِس آبِ روز حفاظت۔ پروردگار عالمین، مسلمانن ہٕنٛدِس عزتس حفاظت۔ پروردگار عالمین، سٲنۍ عزت کر دُبالا۔ پروردگار عالمین، اَسہِ بناو سربلند۔ ربا، ییٚتہِ تہِ تھاو سربلند۔ ربا، آخرتس منٛز تہِ سربلند۔ پروردگار عالمین، ییٚتہِ تہِ ہاو اَسہِ بہار۔ پروردگار عالمین، اَسہِ ہاو تَتہِ تہِ بہار۔ پروردگار عالمین، اَسہِ ہاو تَتہِ تہِ بہار۔ ٲخرس پٮ۪ٹھ انشاءاللہ الرحمن، ییٚمہِ ساتہٕ یہِ کُنہِ جایہِ ہالٹ کرِ یہِ جلسہٕ، اَتٮ۪تھ چھِ مےٚ اکھ گُزٲرِش خاص طور کرٕنۍ، یۄس گُزٲرِش 20 ؤرین ہٕنٛز پینڈنگ گُزٲرِش چھِ۔ انشاءاللہ ییٚلہِ تُہۍ سۄ گُزٲرِش تَمہِ ساتہٕ بوٗزِو، انشاءاللہ تُہنٛدِ ذٔریعہٕ یُس ییٚتٮ۪تھ اہلِ سنت والجماعتُک یہِ گُلدستہ جمع چھُ، اہندِ ذٔریعہٕ یہِ آواز بٔنِتھ، ییٚمہِ زمانہٕ کِس حکوٗمتس کرٕ بہٕ اکھ گُزٲرِش، اگر سۄ گُزٲرِش سٲنۍ ماننہٕ آیہِ، مُسلمانو، انشاءاللہ اَسہِ یی تَمہِ سۭتۍ علمِ بہار۔ توٚتام دِمہٕ بہٕ یہِ سپیکر یِمن حضراتن اَتہِ، یِم جمعہ خٲطرٕ نیرن۔ نور والا آیا ہے، نور لے کر، اے سارے عالم میں یہ دیکھو کیسا نور چھایا ہے۔ الصلاۃ والسلام علیک یا رسول اللہ، الصلاۃ والسلام علیک۔ سرکار کی آمد، رسول کی آمد، حضور کی آمد، پر نور کی آمد، مکی کی آمد۔ سب مل کر بولو، دیوانہ بولو، ذرا اونچا بولو، شرمانا چھوڑو، آگے والے بھی بولو۔ پروردگار عالمین، مرحوم الحاج محمد عبداللہ شیخ صٲب، یِم زن والد نسبتی ٲسۍ شہید امت ڈاکٹر قاضی نثار علیہ رحمت و رضوان، پروردگار عالمین، یِم کرُکھ مغفور مرحوم۔ ربا، یِہنٛز قبر بناو جنت کیو باغو منٛز اکھ باغ۔ پروردگارا، یۄس یِمو علمس، اعتقادس، خداوند کریمہ خدمت کٔر، سۄ یِہنٛز خدمت تھاو قبول۔ پروردگار عالمینا، یِہنٛز علمی خدمت تھاو قبول۔ ربا، یِہنٛز روحانی خدمت تھاو قبول۔ پروردگارا، واتناوُکھ ثواب سورۃ الفاتحہ۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. پروردگار عالمین، سون یہِ فاتحہ پرُن تھاو قبول۔ پروردگارا، یِہنٛدِس حقس منٛز پوٚر پروردگارا، تِم کرُکھ مغفور مرحوم۔ ربا، امت مسلمہ کرُن مغفور مرحوم۔ پروردگار عالمین، سانٮ۪ن اسلافن مغفرت، ییٚمہِ مجلس ہٕنٛدٮ۪ن اسلافن مغفرت۔ پروردگار عالمین، جلوسس ساتھ دِنن والٮ۪ن ہٕنٛدٮ۪ن اسلافن کر مغفرت۔ پروردگار عالمین، تِمن کر جنت الفردوس نصیب۔ پروردگار عالمین، تِمن کر توڑُک عالم جان۔ ربا، اَسہِ کر یِم دۄشوے عالم جان۔ نعرۂ تکبیر، نعرۂ رسالت، عید میلاد النبی، عید میلاد النبی، عید میلاد النبی۔ نعرۂ تکبیر، نعرۂ رسالت، ہم نبی کے، ہم نبی کے، ہم نبی کے، ہم غوث کے، ہم غوث کے۔ اسلام، اسلام، نبی کا دامن، نبی کا دامن، غوث کا دامن، غوث کا دامن۔ بدل کریو چگور گورو ولو نورو۔ سٲری ؤنِو، بدل کریو چگور گورو ولو نورو۔ میانہِ جوانا، نبی چھُ حیات النبی، أسۍ سٲری مانن وٲلۍ چھِ، یہِ نبی چھُ حیات النبی، مطلب گوٚو یُس وٕچھان تہِ چھُ تہٕ بوزان تہِ چھُ۔ یعنی ییٚلہِ تُہۍ دِلہٕ سۭتۍ نعت پٔرِو، تُہُنٛد نعت چھُ بوزان جناب محمد عربی۔ کرنا سانٮ۪ن نعتن قبولیت رسول کریم۔ تَلہ سٲری ؤنِو، یا حیات النبی، حیات چھُ اُمتس باعث چھُنا۔ اللہ صلی علیک یا رسول اللہ۔ دپان، میانہِ جوانہٕ، ژےٚ تہٕ مےٚ شوٗب ییٚلہِ آو کائناتس محمد۔ ہم یوں کہہ سکتے ہیں، Muhammad is the spirit of the universe. ییٚمہِ کائناتُک روح چھُ محمد رسول اللہ، ییٚمہِ کائناتُک جان چھُ محمد رسول اللہ، ییٚمہِ کائناتُک وجود چھُ محمد رسول اللہ۔ سورُے ییٚلہِ اَسہِ میلے شوٗب، مگر یہِ میلے سورُے بطرفِ جناب محمد۔ اللہ، محمد نہ ہوتے تو کچھ بھی نہ ہوتا۔ سٲری ؤنِو، محمد نہ ہوتے تو کچھ بھی نہ ہوتا۔ خدا کی قسم یہ خدائی نہ ہوتے۔ توحید کوٚرنون کٔمۍ؟ جناب محمد۔ ؤنِو، أسۍ کتہِ زانون پروردگار عالمین؟ أسۍ کتہِ زانون ربِ کائنات؟ تٔمۍ سُنٛد تعارف کرنایہِ جناب محمد۔ تٔمۍ سٕے نبیَس پرِ لولہٕ نعت۔ دپان سٲری ؤنِو میانہِ جوانا، سٲری ؤنِو میانیو بزرگو۔ دپان بلال کریو ژےٚ گُر گُر، ولو نوٗرو، ولو نوٗرو، زلے چھمنا شلے ژوٗرو، ولو نوٗرو۔ اللہ تمنا چون کران موسیٰ، دما یکنا مےٚ اکھ۔ اللہ تمنا چون کران موسیٰ، دما یکنا ژٕ اکھ۔ اللہ دِتم دیدار پٮ۪ٹھ دوٗرو، ولو نوٗرو۔ سٲری بلال کریو ژےٚ گُر گوٗرو، ولو نوٗرو، ولو۔ زلے چھمنا شلے۔ اللہ اکبر۔ نعرہ رسالت۔ یا رسول اللہ۔ نعرہ رسالت۔ یا رسول اللہ۔ نعرہ حیدری۔ یا علی، یا علی۔ آج یوم ولادت ہے۔ محمد۔ الفاتحہ۔ ولادت ہے۔ محمد کا، محمد کا۔ دین حق کی سعادت ہے۔ محمد کا، محمد کا۔ دین حق کی سعادت ہے۔ محمد ہے، محمد ہے۔ فاتحہ پڑھو۔ الفاتحہ، بسم اللہ الرحمن الرحیم، الحمد للہ الرحمن الرحیم۔ اللہ اکبر۔ نعرہ تکبیر۔ اللہ اکبر۔ نبی کے دیوانے۔ پیارے نبی کے دیوانے۔ پیارے نبی کے دیوانے۔ سونے نبی کے دیوانے۔ سرکار کی آمد۔ مرحبا۔ حضور کی آمد۔ مرحبا۔ مل کر بولو۔ مرحبا۔ أسۍ وٲتۍ لاسٹَس اختتام ہیوٚتُن گژھُن۔ وۄنۍ ہٲیِو پنُن جذبہٕ جناب محمد عربی صلی اللہ علیہ وسلم۔ ہم نبی کے دیوانے۔ ہم نبی کے دیوانے۔ سونے نبی کے دیوانے۔ پیارے نبی کے دیوانے۔ حضور کی آمد۔ مرحبا۔ رسول کی آمد۔ مرحبا۔ سرکار کی آمد۔ مرحبا۔ علی کی آمد۔ مرحبا۔ حضور کی آمد۔ مرحبا۔ مکی کی آمد۔ مرحبا۔ یاسین کی آمد۔ مرحبا۔ سب مل کر بولو، شرمانا چھوڑو، ذرا اونچا بولو، پیچھے والے بھی بولو۔ مرحبا۔ اللہ کریو ژےٚ گُر گوٗرو، ولو نوٗرو۔ زلے چھمنا شلے ژوٗرو، ولو نوٗرو۔ اللہ تمنا چون کران موسیٰ، دما یکنا مےٚ اکھ۔ دِتم دیدار پٮ۪ٹھ دوٗرو، ولو نوٗرو۔ اَسہِ کَرے گُزٲرِش، گُزٲرِش کَرے اَسہِ، یِم اَسہِ یَتھ قیادت چھِ، گاڑِ برونٛٹھ چھِ پَکان، جلوٗس چھُ واریاہ برونٛٹھ گوٚمُت، یِم رَلے وَتہِ تہِ۔ مگر بہٕ چھُس تۄہہِ گُزٲرِش کَران، برائے کرم، اَسہِ ووت 7 پٮ۪ٹھ لگ بگ ہیٚژن ساڑٕ باہ بَجہِ، 7 پٮ۪ٹھ ووت اَسہِ 9 بَجہِ پٮ۪ٹھٕ یَتھ جلوٗسَس۔ الحمدللہ، لول بَران۔ اختتامَس تام تہِ گژھو أسۍ یِتھَے کٲٹھۍ اَمنُک، ادبُک، احترامُک خیال تھاوٕنۍ۔ بہٕ پَرٕ نعت شریف، سٲری پَرن انشاءاللہ۔ اللہ تعالیٰ کَرِ اَسہِ پننِس رحمتس منٛز۔ آسمان زمین پھلوُن چھُ ناو، از واتہِ یوٚت شاہ۔ آسمان زمین پھلوُن چھُ ناو، از واتہِ یوٚت۔ ژلہِ عاشقن از لوٗکھ تب از وادیو۔ ژلہِ عاشقن از لوٗکھ تب از تمہِ وحدت اوس تھوٚد تُلنہِ خواب، تمہِ وحدت اوس تھوٚد تُلنہِ خواب۔ گوٚو دوٗر یس کوٚر اضطراب، گوٚو دوٗر اضطراب۔ ذات سُے پانس طلب از وادیو۔ ذات سُے پانس طلب از یاد شاہ۔ شباب سوے زمین پلوون چُناب از وادیو۔ ژلہِ عاشقن از لول تب از۔ انہِ گٹہِ ظلمت گوٚو جواب، انہِ گٹہِ ظلمت۔ از کھسُت جانن ژوٚل عذاب، از کھسُت۔ گوٚو جلوٕ گر محبوب رب از وادیو۔ واے گوٚو جلوٕ گر محبوب رب از وادیو۔ اسوے زمین پھلوُن جناب از۔ ژلہِ عاشقن از لول تب از۔ ژلہِ عاشقن از لول تب از۔ لوٚگ بزن توحیدس تھزر، لوٚگ توحیدس۔ تُہۍ ما تھٔکوٕ؟ وۄنۍ چھِنہ موضوٗع رَٹٕنۍ۔ سبجیکٹ is مےٚ۔ بہٕ چھُس گُزٲرِش کران، یُس اَسہِ برونٛٹھ برونٛٹھ چھُ گٲڑۍ پکان، یِم تہِ رضاکار حضرات چھِ، تِم کوٚت گٔے؟ برائے کرم رضاکار چھِ کھٔتمٕتۍ أڑۍ گاڑِ۔ اَسہِ چھُ تۄہہِ راتھٕے ہدایت دیُتمُت، کُنہِ جایہِ گژھِ نہٕ اِنڈِسپلن گژھُن کینٛہہ۔ برونٛٹھ برونٛٹھ چھِ گٲڑۍ، یا رٔٹِو نہٕ یہِ کٕہٕنۍ أکسٕے جایہِ، تہٕ یوٚت کال یہِ قیادتٕچ گٲڑۍ برونٛٹھ گژھِ، برائے کرم رضاکار نِبھاوَن پنٕنۍ ڈیوٹی۔ اللہ تعالیٰ کَرِ رٕژ موٚزوٗرۍ عطا۔ اسوے زمین پھلوُن جناب از وادیو۔ ژلہِ عاشقن از لول تب از۔ ؤنِو وادیو شاہ عرب از وادیو۔ لوٚگ بزن توحیدس تھزر، لوٚگ بزن توحیدس تھزر۔ گوٚو نوٗر ایٖمانس ہُرٮ۪ر، گوٚو نوٗر ایٖمان۔ آہا، پھۄل سون گُلزار کیٛاہ عجب از وادیو۔ پھۄل سون گُلزار کیٛاہ عجب از۔ شباب اسوے زمین پھلوُن جناب از۔ یوت شان ژلہِ عاشقن از لول تب از۔ ملک و ملک سرخم سپد، ملک و ملک سرخم، شاہ ولا شاہ، شاہ عرب ییٚلہِ ترٛاونن، شاہ عرب۔ نوٗرُک صبح آو ترٛاو شب از وادی۔ نوٗرُک صبح آو ترٛاو شب۔ از آسمان زمین ہلوان چھُ نام از۔ ژلہِ عاشقن از لول تام۔ وُنہِ واتہِ یوت شاہِ عرب از۔ یا نبی سلام علیک، یا رسول سلام، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات اللہ۔ دلبرا، دل قرار عالم تاجدار، سرکار زین سارو عالم تاجدار، یا نبی سلام، یا رسول سلام، یا حبیب سلام، صلوات، صلوات، صلوات۔ نورا پاک کوٚرنکھ خلقِ عظیم چھُرنکھ رحمتک چاشمارو عالم تاجدارو، یا نبی سلام علیک، یا رسول، یا حبیب سلام، صلوات، صلوات علیک، صلوات۔ وشناس روی ہاوُن، عمر ممنون تھاوُن، کِن روز دین دارو عالم تاجدارو، یا نبی سلام، یا رسول سلام، یا حبیب سلام، صلوات اللہ، صلوات اللہ۔ کعبہٕ چھُم حضرت بل، تتہِ ژلان آیینس منٛز، کھجہِ تہٕ بیٚیہِ زنگارو عالم تاجدارو، یا نبی سلام، یا رسول سلام، یا حبیب سلام، صلوات علیک، صلوات علیک، صلوات۔ سر ترٛاوَے برس تل بل بار۔ اللہ تعالیٰ کٔرِن مولانا مشتاق احمد خان صٲبس قبر پُر نوٗر۔ واللہ چھِ تٔمۍ سۄ نعت خوٲنی کٔرمٕژ، دِلہٕ جگر چھُ ژھٮ۪نان۔ کَمہِ آیہِ چھِ تٔمۍ نعت خوٲنی کٔرمٕژ؟ کیٛاہ چھُس وَنان؟ سر ترٛاوَے برس تل بل بیمار جل جل، چانہِ اَکہِ دیٖدارو عالم تاجدارو، یا نبی سلام علیک، یا رسول سلام، یا حبیب سلام علیک، صلوات علیک، صلوات علیک۔ صلوات علیک، صلوات۔ خبرِ یتھ مشتاقس زر بنیم نیکاکس، سرونداے سردارو عالم تاجدارو، یا نبی سلام، یا رسول۔ سلام علیک یا حبیب، سلام علیک، صلوات اللہ، صلوات اللہ علیک، صلوات۔ اے خدا کے لاڈلے، پیارے رسول، یہ سلام عاجزانہ کر قبول۔ سانہِ غمخوار، سانہِ ذمہٕ دار، یہ سلام عاجزانہ کر قبول۔ سب سے اولیٰ و اعلیٰ ہمارا نبی، سب سے اولیٰ و اعلیٰ ہمارا، سب سے بالا و والا ہمارا، سب سے بالا و وٕچھ کیٛاہ چھُ اعلیٰ حضرت صٲب فرماوان، خلق سے اولیاء، اولیاء سے رسول، اور رسولوں سے اعلیٰ ہمارا۔ شاباش، سارے، سارے جھوم کے۔ اور رسولوں سے اعلیٰ ہمارا نبی، سب سے اعلیٰ والا ہمارا، سب سے بالا والا ہمارا، اپنے مولا کا پیارا ہمارا، دونوں عالم کا دولہا۔ ملک کونین میں ہے انبیاء تاجدار۔ اللہ اللہ، اعلیٰ حضرت شان۔ ملک کونین میں ہے انبیاء تاجداروں سے آقا ہمارا۔ شاباش، تاجداروں کا آقا ہمارا نبی، سب سے اولیٰ و اعلیٰ ہمارا، سب سے بالا و، ہاتھ اٹھا کے، ہاتھ اٹھا کے، سب سے بالا والا ہمارا۔ آہا، آہا، وٕچھِو اعلیٰ حضرتن کیٛاہ کٔرۍ نبی تاجدارس تہٕ۔ سارے اونچوں میں اونچا سمجھیے کسے، سارے اونچوں میں اونچا سمجھیے، ہے اس اونچے سے اونچا ہمارا۔ شاباش، ہے اس اونچے سے اونچا ہمارا، سب سے اولیٰ والا ہمارا، سب سے بالا والا۔ آہا، آہا۔ وٕچھِو اعلیٰ حضرتن کیٛاہ ووٚن، وٕچھِو کیٛاہ ووٚن، محدث بریلوین کیٛاہ ووٚن۔ سارے اچھوں سے اچھا سمجھیے جسے، سارے اچھوں سے اچھا سمجھیے جسے، ہے اس اچھے سے اچھا ہمارا۔ شاباش، ہے اس اچھے سے اچھا ہمارا۔ آخری کلام، آخری کلام، آخری کلام۔ کون دیتا ہے دینے کو منہ چاہیے؟ کون دیتا ہے دینے کو منہ چاہیے؟ دینے والا ہے سچا ہمارا، دینے والا ہے سچا ہمارا، سب سے اولیٰ و اعلیٰ ہمارا، سب سے بالا و، سورج شفا بنان کھانہِ خٲطرٕ۔ سورہ شفا بیمارن، ہسپتال چھُ۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه۔ بسم الله الرحمن الرحيم۔ الحمد لله رب العالمين۔ الرحمن الرحيم۔ مالك يوم الدين۔ إياك نعبد وإياك نستعين۔ اهدنا الصراط المستقيم۔ صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين۔ پروردگارا، بیمارن شفا، ہسپتالس منٛز بیمار تِمن شفا، یتھ علاقس منٛز بیمار تِمن شفا، گرن منٛز در بستر بیمار تِمن۔ خدایا، یِمو لولہٕ والیو یپٲرۍ یِم چندٕ کھٲلۍ، دُکاندارو، خدایا، یِمن کر امیُک جزایہِ خیرات۔ بہٕ چھُس تحریک صوت الاولیاء طرفہٕ، تۄہہِ چھو پَیی آز چھُ جمعہ، اور أسۍ چھِ تۄہہِ علامہ داؤدی صٲبنہِ طرفہٕ، پننہِ طرفہٕ مبارکباد کران تہٕ سیٖرت کمیٹی طرفہٕ آز اوس اتحادی پروگرام۔ أسۍ ہٮ۪مو یکتی رۄخصت۔ اَسہِ چھُ مرکز صوت الاولیاء پٮ۪ٹھ آز جمعۃ المبارک داؤدی صٲبس اور پتہٕ یی نمازِ بعد نبی پاکن بوے پاکس زیارت کرنہِ۔ اس لیے بہٕ چھُس ادارہ تحقیقات اسلامیس ازہری صٲبس، یِمن سارنٕے یِم تہِ یتھ قیادت چھِ کران، اَسہِ دِ رۄخصت، اَسہِ چھُ توٚتام واتنس ٹایم، ییٚتہِ پٮ۪ٹھ پکناوِ یِم امن و امان۔ بیٚیہِ کرٕ بہٕ گُزٲرِش، یِتھ کٔنۍ تۄہہِ صُبحن رِشمٲلۍ صٲبنہِ پٮ۪ٹھ امن تھووُ برقرار تعظیٖم، تِتھَے کٔنۍ تھٲیزیو، کانٛہہ غلط نعرٕ دیٖزیو نہٕ، اَمی آیہِ ادبہٕ سان، احترام سان۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ سلامت، اَسہِ تہِ سلامت۔ أسۍ چھِ تُہُنٛد تہِ شُکریہ کران، أسۍ چھِ کران ڈی سی صٲبُن تہِ شُکریہ، أسۍ چھِ کران ڈی ایس پی صٲبُن، ایس پی صٲبُن، یِمو یَتھ جلسس اَندو اَندو کور کوٚر تہٕ اَصٕل پٲٹھۍ پایہِ تکمیٖلس واتنوو۔